The Iranian oil tanker Fortune, escorted by the Venezuelan military in the Caribbean Sea. It's just one of the five tankers carrying over 1.5 million liters of gasoline. It's heading towards El Palito refinery in the state of Carabobo. President Nicolás Maduro says his country has the right to import gasoline. Tenemos derecho. We have the right to trade freely in the seas of the world, in the skies of the world, between us, between Iran and Venezuela, to exchange products, to buy products from us, to sell products to us. But not everyone agrees, especially the United States. Washington has already imposed sanctions on both countries and is considering new ones. Gasoline is scarce in Venezuela due to a near complete breakdown of its refining network. Years of mismanagement and lack of investment have had a devastating effect into what once was one of the biggest oil exporters in the world. This is what friends do. This is what strategic partners and allies do, by helping each other, by helping each other in the time of crisis. And Iran has recently set an example by helping their friend Venezuela, a South American nation who is going through a lot of gasoline crisis. Iran sent five oil tankers, and this sends a strong message to the US hegemony and as well as to the POTUS. And just to let you know, both these countries are under US sanctions. Yes, US brutal sanctions. Hey guys, I'm your host Muzammil Maqbool, and I welcome you to another episode of Plain Talk with MMB. And today we're going to talk about how Iran is braving amid coronavirus as well as amid US brutal sanctions. On the panel first, I have with me Sitara Siddiqui, a doctoral fellow from the University of Tehran. She is also a political commentator based in Iran. We will be also talking to Wasim Riza, who is chief editor of Vilayat Times, a newspaper from Kashmir, as well as a religious student based in Qom, Iran. Sitara Siddiqui, thank you so much for being with me on my podcast. It's really, really an honor to have you on my show. Thank you for having me. The honor and pleasure is mine. Sitara, my question is very simple. It's basically related to Iran. 172,000 positive cases, out of which 134,000 were recovered, with 8,200 plus deaths so far. How is life in Iran going on amid coronavirus and brutal sanctions? Right. Well, I think at the beginning in February, when the first cases of coronavirus were reported, the nation and the government were not really prepared for it. We didn't expect it to reach our country, and we didn't expect it to get that serious. So I remember the first time that the cases were reported, immediately the government started taking actions. And for example, I'm a student in Tehran, so the universities called for, like, canceling all classes, and I live at a dorm. The dorm gave us a notice to empty the place in, like, 24 hours amid the concern of the outbreak. And so within a couple of weeks, we went under self-isolation, and we had a lockdown for a few days, especially during Nowruz, which, like, maybe a couple of days we couldn't even go outside of home. But then they began to, like, gradually ease the lockdown when the cases started to go down. But due to the sanctions, especially during the first weeks of the corona outbreak, there was shortage of protection gears among nurses and medical workers and medical professionals and doctors. So that's when we lost nurses and doctors who were fighting against the corona outbreak. A shortage of certain medicines that were related to the coronavirus, like supplementary ones that are usually prescribed, not only coronavirus, but for other diseases also. So, for example, a family member whose mother was diagnosed with the coronavirus and was hospitalized to receive care would tell me that she had to wait in long queues to get the medicines. But as like grassroots movements came in, they started to produce face masks and protection gears for the nurses and the doctors, and they also, you know, came up with plasma injections from those recovered. So gradually, it seemed that the country started to gain control of it, even though it was very difficult. And until that day, we lost people. We also came to develop our own, like, diagnosis kits that helped with diagnosing more people, which helps, like, trace the patients and kind of restrict the spread of the virus. Yeah, and how is the result of these, you know, diagnostic kits so far? Well, it seems like it is helping because, like, you know, I'm not in a profession, but from what I'm hearing from others, it has helped us do a lot more tests than the first days of, or first couple of weeks of the coronavirus. And that means that we know, I mean, like, the number of the confirmed cases that are reported are, like, closer to the reality of what is happening in the society. And that means that there is more control, there is more restriction of, for example, movement, and there is more social distancing and, like, voluntary quarantine by the patients or those who have been in contact with the patients. And I wanted to ask you about, is the death rate slowing down as of now? Because I still remember in the month of April, you know, it was too scary. Yeah, it was very scary. And, like, we had a peak there, and it started to decrease. But what is, I mean, there were a lot of public places that were closed because of the concerns of the spread of the virus. But it's almost like a couple of weeks that the government has decided to ease a lot of those restrictions, and now, like, shopping malls are open. Even in my town of Isfahan, the subway just reopened a couple of days ago. So you can see people are not as worried as they were in February and March and April. And that has led to a lot more being, like, diagnosed again, which means that we're going to see a rise in the number of the deaths too, probably in the next weeks if the public is not going to, I mean, if the public does not understand that the easing of the restrictions does not necessarily mean that the virus has gone, and we have to still be very, very careful and, like, wear face mask and observe the social distancing and everything. So we have to wait and see. But in the past week or so, the number of the deaths has gone a little bit up again, but not as many as, like, the first couple of months is, which is also, I think, based on what I hear from my friends who are in the medicine profession, it is also because of a change in the behavior of the virus, It's so, you know, it's so unpredictable. It's very novel, and we don't know much about the virus. But it seems that, for example, during March and February, as well as maybe the first weeks of April, most people who were hospitalized for coronavirus had lung infections and severe respiratory problems. But now it seems like it's more affecting the digestion system, which is difficult, but it means that less people are going to die because the digestion system can deter the virus itself, and it's, you know, it's safer to get it there than in the lungs. So yeah, I mean, it's very unpredictable, but it seems that things will get better, hopefully, if people continue to observe the social distancing and wearing masks and gloves. Absolutely. We still have to be very careful, you know, because coronavirus is still out there. Setara, my next question is related to international relations. How do you describe Iran and Syria relations? I mean, a lot of people have this question as why Iran is directly or indirectly participating in Syrian war. Right. Well, to be honest, I think the more proper question that we should ask is, what is the US doing in Syria, and why is the US so obsessed with changing the government, the legitimate government in Syria? Like, why is the US so worried and so, you know, like I said, obsessed to replace the government of Assad with some US-backed government? I think that has to do with protecting Israel, as we all, especially we Muslims, know, but everyone in the region, we are all in one way or another affected by this usurping regime, which has indeed grown like a cancerous tumor in the body of the Middle East and the body of the world of Islam. And so Iran's presence in Syria was, we should remember that it was based on the government of President Assad's request to, like, help the Syrian government against the US-backed and Saudi-backed terrorists. So I think Iran's presence is first to protect its own interests. Like, Iran and Israel are the most obvious enemies, I would say, in the world. Like, everyone knows that these two would never get along with each other. The Islamic Republic of Iran has always been attacked in some way by the Zionist regime. For example, the terrorists that, you know, that assassinated our nuclear scientists were trained by Mossad, and, like, this is something that the Zionist regime takes pride in. It's not something that they even hide or try to hide. So this is just, like, one very small example. And so to deter the Israeli threat, Iran feels like protecting the anti-Israeli governments wherever they are. Like, this is one policy of the Islamic Republic of Iran. But it's also because, you know, the government of President Bashar al-Assad, which is represented in the UN and it's, like, recognized by the United Nations, asked for Iran's help against the terrorists. And we all know that, like, the US was trying to topple that government because they wanted to protect Israelis' interests in the region. And also, we should remember that Iran encouraged and supported the Bashar Assad's, like, what do you call it, like, plan to reform the government to meet the demands of its people, the legitimate demands of the Syrian people, because the Syrian people are victims of this kind of like the war that has erupted in Syria. They had legitimate demands. They wanted reforms, but the US and its allies turned those legitimate demands into a brutal war between the government of Assad and the US-backed terrorists and Israeli-backed terrorists. You know, we know that many of those terrorists were, like, received at Israeli hospitals. They were armed by Israel, and so Iran and Syria allied to deter those threats and to fight ISIS and other terrorists in that region before they could, you know, kind of spread throughout the region. Absolutely. Well, my next question is going, you know, is related to South American nation, Venezuela. It is going through a lot of, you know, gasoline crisis, and Iran came in with help recently. Five oil tankers were recently sent there. What kind of message this is sending to US hegemony and the President of United States of America? Both of these countries are under sanctions of United States. Yes, like, I think the first message that this sends is that despite the threats by the United States, the two nations managed to achieve their goal, which was transferring the oil to that country, to Venezuela, and to receive golds in exchange. And that means that when two nations, two independent nations, have determination for their own interests, nobody, not even the United States, can stop them. And the second message it sends that, yes, sanctions are tough and they are aimed at crippling nations' economy and nations' welfare. But if independent nations get together to surpass those sanctions and to counter those sanctions, they can do it. And the US has no power to change anything with that. The third message, I think, is that, like, you know that Venezuela is quite close to the US rather than Iran. And Iranian tankers traveled all through these international waters and reached Venezuela. And we all also know that the US threatened Iran and Venezuela with harsh military attacks if they did not stop. But in the end, US didn't do anything because the consequences would be very detrimental to the US itself. So that's one message that the current world, today's world, is no more a world of, like, superpowers or one superpower or monopolies. It's the world of independent nations, and any nation that wants to be independent can pursue their goal. It also, I think, in some way, sends a message to how the dollar is quite fading from international transactions, or can fade from international transactions. As we know, dollar is also another, like, hand of power for the US. But when in exchange for the oil, where Iran receives gold, that means that international transactions can be done without dollar. And that's also another message to the US hegemony and its imperialist ambitions that affect independent nations. Absolutely. And 8,200 plus deaths so far in Iran. What is government planning to do with these families? Is there any kind of help, you know, going on from the government side to these families? To the families of the victims, you mean? Yes. I don't know of any particular plans, but I know that they were helped with One thing, I'm sorry for interruption. The one thing I came across on internet, you know, I read somewhere that they will be, all of these people, you know, especially medical profession, who are into medical profession and they died during the, you know, coronavirus process, will be given the title of, you know, martyr. Yes, that's true. Anyone from the medical professionals, like nurses, staff, and doctors, are given the title martyr, and their families are revered and very highly respected, as they should be, because they sacrifice their lives to protect the lives of thousands of others, and that's a great sacrifice, and they deserve a title martyr. But for the families of other victims of the coronavirus, I know that, for example, because you know that the burial and the funeral of those victims required like special protocols because they were affected, and grassroots organizations and government, or I mean, encouraged by the government, helped with that, and they volunteered to do it for the families of the victims in some cases, as far as I know. And also, I know that there are support packages going for those people who especially, you know, like, lost their jobs due to the virus, or they were economically affected by the virus. They can apply for loans, and they also can apply for some kind of support packages. So yeah, the government is trying to kind of help those who have survived the coronavirus but have been like really badly affected with the economic consequences of the outbreak, which is, you know, I think it's very important in some way because in the long run it will affect the society in many ways. Absolutely. A lot of help has been going on from government side, especially from the Islamic Revolutionary Guards Corps and the consortium, which is directly handled by the Supreme Leader. They make sure they reach everyone in need across Iran. Setara Sadeghi, thank you so much for your time, and thank you so much for being with me on Plain Talk. It was really an honor to have you on my show. Thank you for having me. It's a great honor to speak to you, especially that you are from Kashmir, and I have a lot of respect, a lot of respect. Thank you so much. Same here. Resistant people of Kashmir. Thank you. Thank you so much. Bye. Bye-bye. All right, guys, this was Setara Sadeghi with us from Tehran. We will be back with Wasim Riza on the podcast. Till then, keep listening to Plain Talk. نتونست به زانو دراره تو رو، غم و سختی و بار دلتنگیات. دلت قرصه وقتی معطر شده خیابونات، اسم هم سنگرات. تو روزای ترکش، تو روزای جنگ، از این خاک و از مردمش دل نکن. به فکر یه ایران سرسبز بود، به ایران چون سروها سربلند. بذار دستاتو توی دستای من، اگه هم‌صدایی، اگه همدلی، چه روزای خوبی قراره بیاد، چه فردایی میشه، بگو. یا علی. بذار دستاتو توی دستای من، اگه هم‌صدایی، اگه همدلی، چه روزای خوبی قراره بیان، چه فردایی می‌شه، بگو یا علی. Next on podcast, we have with us Wasim Riza. He is a Kashmiri based in Qom, Iran. He is a student in Iran. He is a political analyst as well as editor-in-chief of Vilayat Times. We will be talking to him in Kashmiri language so that, you know, people can understand it better. Wasim رضا صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خٲر مقدم پلین ٹاک کِس یَتھ ایپِسوڈَس منٛز۔ میون سوال چھُ تُہنٛدِ خٲطرٕ، کورونا وائرس سۭتۍ کم اثرات پیٚیہِ پوٗرٕ دُنیاہَس پٮ۪ٹھ؟ کیونکہ تُہُنٛد تعلق چھُ کٔشیٖرِ سۭتۍ، بیٚیہِ پٔتمیو ژورو ؤریو پٮ۪ٹھَے چھِو تُہۍ ایرانَس منٛز روزان۔ کِتھ پٲٹھۍ کوٚر ایرانَن اَتھ کورونا وائرس سۭتۍ مُقابلہٕ؟ چیٖنہٕ پتہٕ اگر کانٛہہ مُلک یَتھ ساروی کھۄتہٕ زیادٕ اثر پیوٚو کورونا وائرس سۭتۍ، یُس ساروی کھۄتہٕ زیادٕ زدس تہٕ شِکارَس منٛز آو، سُہ اوس ایران۔ سُہ چھُ وُنہِ تہِ ایران۔ کِتھ پٲٹھۍ کوٚر یِمو اَتھ سٲرسٕے کورونا وائرس سۭتۍ مُقابلہٕ؟ بسم الله الرحمن الرحيم، وبه نستعين، إنه خير ناصر ومعين، وصلى الله على محمد وآل محمد. سارنٕے برونٛہہ چھُ تُہنٛدِس تہٕ ناظریٖنن ہٕنٛدِس خدمتس منٛز سلام پیش کران اور وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ چھُ تُہُنٛد شُکریہ ادا کران کہِ تۄہہِ دِتوٕ اَسہِ موقعہٕ یَتھ پروگرامس منٛز شرکت کرنٕچ۔ یوٚتَن تام تُہنٛدِ سوالُک تعلق چھُ، کووِڈ-19، یُس زن کورونا وائرس کہِ نامہٕ سۭتۍ معروٗف چھُ اور پوٗرٕ دُنیا چھےٚ اتھ لپیٹس منٛز آمٕژ، أمۍ یِم اثرات پوٗرٕ دُنیاہس پٮ۪ٹھ مرتب کٔرۍ، تتھ منٛز چھُ کہِ اقتصٲدی نظام، سمٲجی زندگی، تعلیٖمی نظام گوٚو مُتٲثِر۔ امہِ علاوٕ یُس زن دُنیاہس اکھ أکِس سۭتۍ ہوٲیی رٲبطہٕ اوس، سُہ سورُے گوٚو منقطع۔ بیٚکہِ طرفہٕ أمۍ کورونا وائرسن کٔرۍ یِم زن دُنیاہس منٛز پننِس پانس سپر پاور ٲسۍ ونان، عالمی طاقت ٲسۍ ونان، تِم کٔرِن بے نقاب۔ بے شک۔ کیازِ کہِ تِم ٲسۍ ہمیشہِ دم بران کہِ سٲنۍ مُلک ہسا چھِ ترقی یافتہٕ مُلک، مگر اتھ کورونا وائرسس مقابلس منٛز تِم سٲری گٔے لاجواب۔ سۭتی کوٚر أمۍ کورونا وائرسن انسٲنیت متحد۔ اگر تُہۍ پوٗرٕ دُنیاہس منٛز نظر ترٲیِو، أمۍ کورونا وائرسن کٔرۍ لُکھ بلا لحاظ مسلک و مذہب متحد۔ بے شک۔ اور خاص کر کیونکہ أسۍ چھِ مسلمان اور قرآن کریمن چھُ ارشاد فرمومُت، بسم الله الرحمن الرحيم، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين۔ خداوند متعال چھُ ونان، أسۍ ہسا کرو تۄہہِ خوفہٕ سۭتۍ، بۄچھِ سۭتۍ، مالہٕ تہٕ جٲنی نۄقصانہٕ سۭتۍ، یا یُس زن أسۍ مٮ۪وٕ یا زِراعت ونوس، تتھ منٛز نۄقصانہٕ سۭتۍ ہسا کرو أسۍ تۄہہِ آزمٲیش، اور صبر کرن والٮ۪ن خٲطرٕ ہسا چھےٚ خوشخبری۔ لہذا بے شک۔ سون عقیدٕ چھُ امہِ سۭتۍ مزید مستحکم گژھان، کیونکہ کورونا وائرسس منٛز یُس مُلک ساروی کھۄتہٕ زیادٕ چیٖنہٕ پتہٕ اوٲیلس منٛز شِکار گوٚو، سُہ اوس ایران۔ بے شک، بے شک۔ کیونکہ یِتھ کٔنۍ ہسا تُہنٛدِس خدمتس منٛز سورہ بقرٕچ آیہ 286 قرات فرمو۔ تہٕ خۄداوندِ متعال چھُ اتھ منٛز فرماوان کہِ أسۍ ہسا کرو تۄہہِ آزمٲیش۔ چونکہ ایران چھُ اکھ اسلٲمی مُلک، لہذا اتھ کورونا وائرسس متعلق چھُ یی کہِ نہ چھِ امِچ پتہ کہِ یہِ کتہِ آو، اور نہ چھِ اتھ وائرسس متعلق کُنہِ قٕسمُک کانٛہہ علاج کڑنہٕ آمُت تہٕ نہ اوسُے۔ تہٕ نہ ٲسۍ ہٮ۪وان یہِ تشخیٖص دِتھ کہِ یہِ وائرسس کِتھ کٔنۍ ہٮ۪کو أسۍ رُکٲیِتھ۔ مگر ایرانن کٔر أتھۍ قرٲنی آیاتن پٮ۪ٹھ عمل۔ تِمو کوٚرُکھ، یُس یہِ اکھ چیلنج اوس، یہِ کوٚرُکھ تِمو أکِس فرصتس منٛز تبدیٖل۔ ییٚتِکۍ رہبر معظم تہٕ ولی امر مسلمین جہان حضرت امام خامنہ یَن فرموو، یُتھُے ییٚتہِ کورونا وائرس شروع گوٚو، تِمو ووٚنُکھ کہِ اَسہِ نہ سا پَزِ نہٕ اَتھ وائرسس سُہ زیادٕ بڑا چڑھا کے نیُن کہِ یُتھ لُکھ کھوژن تہٕ تِم گژھن مایوٗس، اور نہ پَزِ اَسہِ یہِ تیوٗتاہ ہلکہٕ نیُن کہِ یہِ وائرس گژھِ اَسہِ پٮ۪ٹھ غلبہٕ کرِ حٲصِل، بلکہِ بہتریٖن صوٗرت ہسا چھےٚ یی کہِ یِم زن متخصصین چھِ و ماہریٖن چھِ، تِہنٛدٮ۪ن نصیحتن پٮ۪ٹھ ہسا کرو عمل۔ اور بے شک۔ اوٲیلسٕے منٛز تقریباً فروری کِس ٲخری ہفتس منٛز گوٚو ایرانس منٛز کورونا وائرس شروع۔ بۄدوارِ ہُنٛد اوس دۄہ اور جمعہ دۄہ اوس ییٚتہِ الیکشنز، اور امہِ کورونا وائرس سۭتۍ گوٚو أکِس حدس تام ییٚتِکۍ الیکشنز مُتٲثر، مگر توتہِ کٔرٕکھ تتھ منٛز لُکو شرکت۔ تمہِ پتے گوٚو ییٚتہِ کورونا وائرس پھٲلان، اور ییٚتِکۍ یُس زن ہیلتھ منسٹری چھِ یا ڈاکٹر حضرات چھُ یا یِم زن WHO وٲلۍ چھِ، تِمو ووٚنُکھ یہِ کہِ یِم اتھ وائرسس مُقابلہٕ کرنہٕ خٲطرٕ تدابیٖر چھِ، تِمن پٮ۪ٹھ ہسا پزِ عمل کرٕنۍ۔ اور ییٚتِکۍ رہبر معظمن و تمام مراجع اعظامو کٔرٕکھ تِمن تائید اور یی فرمووُکھ، دوٚپُکھ کہِ یہِ ڈاکٹر حضرات تہٕ متخصصین فرماون، تِہنٛدٮ۪ن نصیحتن پٮ۪ٹھ عمل کرُن ہسا چھُ وٲجِب۔ اور ییٚتیُک، ماشاءاللہ، یِم زن مذہبی تقریبات ٲسۍ گژھان، تِم آیہِ معطل کرنہٕ۔ تعلیٖمی نظام، چوٗنٛکہِ اَسہِ ووٚن کہِ اَمہِ سۭتۍ گوٚو مُتٲثر، تِم سٲری گٔے، تِم آیہِ بنٛد کرنہٕ، یا یُس زن اکھ سُہ سمٲجی زندگی ٲس، سۄ گٔے اَمہِ سۭتۍ مُتٲثر۔ مگر ایرانن کوٚر یِہوٚے اکھ چیلنج أکِس فرصتس منٛز تبدیٖل۔ تعلیٖمی نظامس منٛز دِتُکھ تِمو اکھ نوٚو، یُس زن پوٗرٕ دُنیاہس منٛز گۄڈٕنیُک مُلک چھُ ایران، کہِ ییٚمۍ زن یہِ آپشن بٕتھِ کَنٮ۪تھ تھوٚو، سُہ چھُ کہِ آن لاین کلاسز۔ ییٚتہِ چاہے یِم زن لۄکٕٹۍ کلاسز ونو أسۍ، پرایمری کلاسز چھُ یا یونیورسٹی لیولہِ پٮ۪ٹھ چھُ یا حوزہ لیولہِ پٮ۪ٹھ چھُ، تِم سٲری ٲسۍ گژھان آن لاین برگُزار۔ یعنی تتھ منٛز کوٚر ییٚتہِ کیو یونیورسٹیزو بٔڑِس پیمانس پٮ۪ٹھ اکھ رول کہِ باسٲنی اوس نہٕ کہِ کورونا وائرس ہسا چھُ اور امہِ سۭتۍ ہسا گوٚو تعلیٖمی نظام مُتٲثر۔ یعنی سٲری درس و دروس ٲسۍ آن لاین برگُزار تہٕ منعقد یِوان کرنہٕ۔ تمہِ علاوٕ یِم زن ییٚتہِ مذہبی تقریبات مُتٲثر گٔے، تِم تہِ ٲسۍ یِوان گرن منٛز انجام دِنہٕ، تِم تہِ ٲسۍ یِوان، کیٛاہ چھِ اتھ ونان، یتھ زن أسۍ ونان چھِ سوشل میڈیا کہِ حوالہٕ ٲس تِمن تشہیٖر یِوان دِنہٕ۔ اور گرن منٛز ٲسۍ، یعنی واریاہ تِم ایام ٲسۍ کہِ یِمن پٮ۪ٹھ ایرانس منٛز یا پوٗرٕ دُنیاہس منٛز بٔڑۍ بٔڑۍ تقریبات چھِ منعقد گژھان، یتھ منٛز شب برات تہِ چھِ۔ تہٕ ایرانس منٛز کوٚرُکھ آن لاین تمہِ خٲطرٕ اکھ سُہ متبادل یِمو پیش۔ تمہِ علاوٕ یُس زن ییٚتیُک زندگی گُزارنُک طریٖقہ کار اوس، سُہ اوس یہِ کہِ لاک ڈاونُک یُتھُے اعلان کوٚرُکھ ییٚتہِ، مگر یُس زن لُکن ضروٗریات زندگی ٲس، تتھ حٲصِل کرنس منٛز ٲس نہٕ کانٛہہ تہِ مُشکِلات پیش یِوان کینٛہہ، یعنی لُکھ ٲسۍ بآسٲنی ہٮ۪کان تِم حٲصِل کٔرِتھ۔ صرف ٲسِکھ یِمو یِم زن لُکن ہٕنٛز آمد و رفت چھِ أکِس سٹیٹ پٮ۪ٹھے بیٚیِس گژھان، تَتھ ٲسٕکھ یِمو پابندی لگٲومٕژ۔ مگر أنٛدروٗنی طور ٲسٕکھ یِمو کٔرمٕژ کٲم، لُکن اوس اجازت، یِم ٲسۍ کھٮ۪نہٕ خوردنی حوالہٕ، ہسپتالن حوالہٕ یا باقٕے چیٖز، تِمن ٲس آسٲنی سان دسترسی گژھان۔ تَمہِ کھۄتہٕ بڑٕ بہتریٖن کٲم یۄس زن ایرانن اتھ منٛز، کیازِ کہِ ییٚتہِ اوس آلریڈی تَمہِ چیٖزُک اکھ سُہ، وَنو کہِ جذبہٕ موجوٗد، مگر تَتھ منٛز کوٚرُکھ یِمو اضافہٕ، یعنی تَتھ کوٚرُکھ یہِ، سُہ چھُ وٕنکیٚنَس کورونا پتہٕ بٔڑِس پیمانَس پٮ۪ٹھ یِوان انجام دِنہٕ۔ سُہ چھُ کہِ ثقافتی کامٮ۪ن منٛز آو ییٚتہِ بٔڑِس پیمانَس پٮ۪ٹھ تَتھ منٛز اضافہٕ کرنہٕ، کیازِ کہِ یِم زَن ایرانَس منٛز، یِم زَن یعنی بِلاخرے یِم زَن اقتصٲدی حوالہٕ کمزور چھُ، تِمن نسبت آیہِ ییٚتہِ تقریباً یۄس زَن تِمن کھٮ۪نہٕ خوردنی حوالہٕ، پوشاکہٕ حوالہٕ یا تِمن ضروٗریات زندگی واتناونس منٛز، تَتھ منٛز کوٚر ایرانن، یعنی ہر کانٛہہ، چاہے ییٚتہِ چھِ لوکل NGOs چھِ، چاہے ییٚتِکۍ مدٲرِس چھِ، چاہے ییٚتِچ یونیورسٹیز چھِ، چاہے ییٚتِچ گورنمنٹ چھِ، تِمو کٔرٕکھ اَتھ منٛز بٔڑِس پیمانس پٮ۪ٹھ خدمات۔ یعنی تُہنٛدِس خدمتس منٛز کرٕ بہٕ اکھ مثال پیش کہِ یُس زن ییٚتہِ قُمس منٛز حرم مطہر حضرت فاطمہ معصومہ قم چھُ، روزانہ اوس تقریباً 30,000 گرن یِوان کھٮ۪ن واتناونہٕ، یعنی یِمن زن واریاہ کمزور چھِ تِہنٛز حالت۔ اور یُس زن مشہدس منٛز چھُ، چوٗنٛکہِ مشہدس منٛز یُس زن امام رضا علیہ الصلوۃ والسلام سُنٛد روضہٕ چھُ، تِمن چھُ اقتصٲدی حوالہٕ چوٗنٛکہِ واریاہ اکھ بوٚڑ، یعنی سُہ چھُ اکھ غنی، یتھ زن ونو، استان تہٕ غنی اکھ مرکز اقتصٲدی حوالہٕ چھُ تِمن اکھ پوٗرٕ اکھ سیٹ اپ تتھ استانس تحت مشہد کِس شہرس منٛز چلان۔ یعنی تتہِ اوس آلریڈی کورونا ورٲیی اوس تتہِ روزانہ یِوان خبر کٔژن شہرن کھٮ۪ن واتناونہٕ، اور یتھ منٛز کوٚرُکھ یِمو یِمن چیٖزن منٛز اضافہٕ۔ یعنی یہِ چھُ کہِ یُس زن ایرانن اتھ سُہ ییٚتہِ مقام معظم رہبری یوتُک فرمو کہِ اتھ ہسا کرو أسۍ اتھ چیلنجس فرصتس منٛز تبدیل۔ تہٕ یِم چھِ تِم کامہِ کہِ یعنی تعلیٖمی حسابس منٛز دِتُکھ یِمو اکھ متبادل، یا یُس زن ییٚتہِ زندگی منٛز یِم زن کمزور چھِ تِمن سہوٗلیت واتنہٕ خٲطرٕ کم کوٗشش تہٕ کم تدابیٖر آیہِ کرنہٕ تِمن پٮ۪ٹھ۔ تمہِ حوالہٕ چھُ کہِ تمہِ علاوٕ چھُ یُس زن ہیلتھ سیکٹر چھُ، چوٗنٛکہِ اوٲیلسٕے منٛز ییٚتہِ رہبر معظمن کٔر ہیلتھ منسٹری پوٗرٕ تٲیٖد پننہِ طرفہٕ، اور بیٚیہِ دِتُن حُکُم کہِ یِم زن تمام ایرانٕکۍ ادارٕ چھِ، تِم ہسا کٔرِن ہیلتھ منسٹری تہٕ ہیلتھ ڈپارٹمنٹس پوٗرٕ پٲٹھۍ پُشتِبٲنی، تِمن کٔرِن پوٗرٕ پٲٹھۍ مدد۔ اور خۄد ہیلتھ ڈپارٹمنٹن تُل ییٚتہِ بٔڑِس پیمانس پٮ۪ٹھ اقدامات کورونا وائرسس خلاف، چوٗنٛکہِ تۄہہِ چھو پتہ کہِ ایران چھُ سُہ مُلک، یہِ چھُ اقتصٲدی پابندین ہُنٛد شکار۔ اور یِم واریاہ چیٖز، یعنی یِم زن میڈِسنز چھِ، کینٛہہ مِشیٖنز چھِ، تِم چھِنہٕ یِم ہٮ۪کان نیٚبرٕ پٮ۪ٹھٕ اننٲیِتھ کینٛہہ، کیازِ کہِ یِمو پابندیو چھُ یِمن پٮ۪ٹھ اکھ بوٚڑ اثر ترٛوومُت۔ مگر تمہِ علاوٕ یُس زن ایرانُک ہیلتھ سیکٹر چھُ، سُہ چھُ واریاہ مضبوٗط تہٕ واریاہ ترقی یافتہٕ۔ اور خاص کر کورونا وائرس کٮ۪ن دوران أمۍ ہیلتھ سیکٹرن تہِ کوٚر، چوٗنٛکہِ یِتھ کٔنٮ۪تھ اَسہِ ووٚن کہِ یہِ ہسا آو ییٚتہِ کورونا وائرسُک چیلنج أکِس فرصتس منٛز تبدیٖل کرنہٕ۔ یِمو کٔرٕکھ نِشاندہی کہِ أسۍ کتٮ۪ن کتٮ۪ن ہٮ۪کو وٕنکیٚنس مزیٖد خدمت کٔرِتھ۔ حکوٗمتن تُلۍ اتھ پٮ۪ٹھ اقدامات، یُس زن ییٚتیُک فوج چھُ، ییٚتہِ اوس پٔتمہِ رٮ۪تہٕ تقریباً یُس زن قومی دِن چھُ، نیشنل ڈے یتھ زن ونان چھِ، اور تمہِ دۄہ چھُ فوج یُس زن چھُ آسان مُلکُک، تِم چھِ سُہ جھانسی کڑان، پتہٕ ہاوان پنٕنۍ کمالات کہِ اَسہِ ٹیکنالوجی حوالہٕ کم کم اقدامات چھِ کٔرمٕتۍ۔ اور ییٚمہِ ؤریہِ اوس بڑٕ سُہ، یعنی انسان اوس بڑٕ سُہ تعجب کھٮ۪وان کہِ یُتھُے وٕچھان اوس کہِ ییٚمہِ ؤری یُس زن ییٚتِچ فوج چھُ، تِمو یُتھُے تمہِ دۄہ پنٕنۍ سُہ جھانسی کٔرٕکھ پیش، تتھ منٛز ہووُکھ تِمو یہِ کہِ تِمو کوٗتاہ چھُ اتھ ہیلتھ سیکٹرس منٛز خدمت انجام دِژمٕژ۔ یعنی تقریباً گٲنٛٹس اوس تقریباً ٹیلی وِجنس پٮ۪ٹھ تِہُنٛد سُہ ٹیلی کاسٹ گژھان، ساسہٕ واد ایمبولینس آسکھ تِمو بنایمٕژ تقریباً۔ یعنی یہِ چھُس بہٕ ونان کہِ یُس زن آرمی ہُنٛد چھُ رول، یعنی ساسہٕ واد بیڈن پٮ۪ٹھ ہسپتال ٲسِکھ تِمو تیار کٔرمٕتۍ۔ یِتھے کٔنۍ چھِ سُہ یتھ زن ونان سینِٹایزیشن چھِ ونان، سمپٲشی چھِ ونان، تتھ حوالہٕ کتھ بٔڑِس پیمانس پٮ۪ٹھ آسکھ تِمو مِشیٖنہٕ یا تِم بنایمژٕ۔ اور یہِ کوٚر، چھُس بہٕ تۄہہِ باوثوٗق سان ونان کہِ ایرانس منٛز اتھ کورونا وائرسس دوران گوٚو یہِ اکھ بہتری کہِ ایرانن کوٚر یہِ کہِ کیٛاہ چھِ اتھ ونان، اتھ چیلنجس أکِس فرصتس منٛز تبدیٖل کہِ ایران اوس واریاہ کینٛہہ چیٖز أتھۍ ہیلتھ سیکٹرس منٛز، کینٛہہ مِشیٖنز، کینٛہہ میڈِسنز، یہِ اوس نیٚبرٕ پٮ۪ٹھ انناوان، یعنی تِم ٲسۍ پٮ۪وان نیٚبرِمٮ۪و ممٲلکو پٮ۪ٹھ انناونہِ۔ مگر یتھ کورونا وایرسس منٛز کٔرٕکھ یِمو کوٗشش تہٕ تلاش یہِ کہِ یِم چھِ پانے تِم چیٖز بناوان، یعنی واریاہن چیٖزن منٛز کٔرٕکھ یِمو پانے پروڈکشن کرنہٕ خٲطرٕ۔ پانے وۄنۍ تِم مینوفیکچر کران، یعنی وۄنۍ چھِنہٕ یِم تِم محتاج کینٛہہ کہِ وۄنۍ انن یِم بیٚیہِ کہِ مُلکہٕ پٮ۪ٹھ۔ یعنی یہِ چھُ کمال امہِ کُے چیٖز کہِ یُتھُے اِنسان واریاہ اکھ بوٚڑ کمال، قرٲنی آیاتن پٮ۪ٹھ چھُ عمل کران اور چیلنجس چھُ تبدیٖل کران أکِس فرصتس منٛز۔ تہٕ پتہٕ اگر أسۍ میٖڈیہُک تعلُق وٕچھو، میٖڈیاہن کوٚر یہِ چیٖز کہِ چوٗنٛکہِ لُکھ ٲسۍ سٲری گرن منٛز، لُکھ ٲسۍ نہٕ اورٕ یورٕ نیران کینٛہہ، یِتھ کٔنٮ۪تھ اَسہِ ووٚن کہِ ییٚتہِ اوس لاک ڈاوُن، مگر لُکن ٲس دسترسی آسان کہِ لُکھ ٲسۍ ایٖزیلی ہٮ۪کان نیٖرِتھ، کھٮ۪ن خوردٲنی ہٮ۪کان أنِتھ یا کانٛہہ چیٖز اوس گرُک یُس زن ضروٗریات زندگی چھِ آسان، تِم حٲصِل کران ٲسۍ۔ مگر یعنی فضوٗل اوس نہٕ گرٕ منٛز کانٛہہ نیران کینٛہہ، ییٚمہِ ساتہٕ ضروٗرت آسٮ۪س تَمہِ وِزِ اوس نیران، اور کانٛہہ اوس نہٕ أمِس رُکاوان تہِ کِہیٖنۍ تِتھ کٔنٮ۪تھ کہِ أمِس یی ہا لاینہٕ، أمِس آسہِ ہا کانٛہہ کرنہٕ، دسترسی ٲس آسان سان۔ لہذا اتھ منٛز کیٛاہ کوٚر میٖڈیاہن، ییٚتِکۍ یُس زن میٖڈیا چھُ، یِمو کوٚرُکھ یہِ کہِ ٹیلی وِجنس پٮ۪ٹھ آیہِ واریاہ تِتھۍ پروگرام تشکیٖل دِنہٕ کہِ ییٚمہِ سۭتۍ نہٕ لُکھ گژھن ذہنی طور مُتٲثِر کینٛہہ، یعنی لُکن گژھِ نہٕ سُہ ذہنی طور اثر پیوٚن کینٛہہ۔ فیملیٖزن منٛز آیہِ، یعنی تِتھۍ پروگرام آیہِ ییٚتہِ ٹیلی کاسٹ کرنہٕ، بچن حوالہٕ آیہِ تِتھۍ پروگرام کرنہٕ، بچن ٲسۍ یِوان مثلاً آن لاین ٹیلی وِجنس پٮ۪ٹھ کلاس ٲسۍ گژھان تِہنٛدۍ مُنعقد۔ یعنی یہِ اوس بڑٕ، سُہ انسان اوس وٕچھان کہِ کِتھ کٔنۍ چھُ کوٚرمُت، یعنی اتھ حوالہٕ اقدامات تہٕ کِتھ کٔنٮ۪تھ چھِ یِم اتھ چیلنجس فرصتس منٛز تبدیٖل کران۔ الحمدللہ، کیونکہ ایران گوٚو بٔڑِس أکِس پیمانس پٮ۪ٹھ اتھ منٛز کامیاب، بے شک، بے شک۔ کورونا وایرسس مُقابلہٕ کرنس منٛز۔ اور چوٗنٛکہِ بہٕ چھُس قُمس منٛز روزان، قُم چھُ سُہ شہر کہِ یُس زن کورونا وایرسُک مرکز اوس، اور ییٚتی گٔے مرکز یُس اوس۔ کیسز درٛاے، تِم درٛاے ییٚتھۍ قُم کِس شہرس منٛز۔ مگر بدقسمتی سان یُس زن دُنیاہُک میٖڈیا چھُ، خاص کر اگر ہندوستانُک تہٕ أکِس سطحس پٮ۪ٹھ اکھ میٖڈیاہُک اکھ طبقہٕ چھُ یا کٔشیٖرِ منٛز تہٕ اکھ طبقہٕ چھُ، تِمو کوٚرُکھ تِتھ کٔنٮ۪تھ یہِ پیش کہِ زن اوس مثلاً کہِ یہِ اکھ سُہ انسان چھُنہ مثلاً کہِ کٲنٛسہِ الگ تھلگ یژھان کرُن۔ تِمو لوگُکھ تِتھ کٔنٮ۪تھ اتھ خلاف سُہ پروپگنڈا تہٕ سُہ ایرانُک یہِ اوس در حقیقت اکھ گلوبل چیلنج۔ کہِ تِمو کوٚرُکھ یہِ یِتھ کٔنٮ۪تھ پیش کہِ زن اوس ایرانس یژھان یِم الگ تھلگ کرُن۔ تِتھ کٔنۍ ٲسۍ ڈاکومینٹریز آسہٕ بنان، تِتھ کٔنۍ ٲسۍ یِوان مثلاً کہِ سٹوریز ایران چہِ ہاونہٕ، ایرانس منٛز ہسا موٗدۍ سٲری، وۄنۍ روٗد نہٕ اتہِ کِہیٖنۍ نہٕ۔ مگر ایرانن کوٚر اوٲیلہٕ کٮ۪نٕے دۄہن منٛز، کیازِ کہِ ایران چھُنہٕ یِمن، کیٛاہ چھِ اتھ ونان، پروپگنڈاہن کُن توجہ کران کینٛہہ۔ اور اَسہِ تہِ پزِ یی کرُن کہِ اَسہِ پزِ پننٮ۪ن کامٮ۪ن کُن فوکس کرُن، تِتھ کٔنۍ چھِ سٲنۍ حوصلہٕ مزید مضبوٗط گژھان۔ اور ایرانن کوٚر صادقانہ طور یُتھُے ییٚتہِ کورونا وایرس شروع گوٚو، اور ہفتہٕ پتے کوٚر ایرانن شروع، ڈیلی اوس ہیلتھ بُلٹن ییٚتیُک یِوان، اور تِم ٲسۍ ٹاکارٕ سان ونان کہِ آز ہسا گٔے 3000 کیس، آز ہسا گٔے 2000 کیس، آز ہسا موٗدۍ مثلاً 100 نفر، آز ہسا موٗدۍ 150 نفر، آز ہسا مثلاً یہِ، یُس زن أزیُک تانٮ۪تھ آمار چھُ، سُہ چھُ یہِ کہِ، کیٛاہ چھِ اتھ ونان، اگر زن أسۍ وٕچھو کہِ چیٖنہٕ کہِ پتہٕ یُس زن ساروی کھۄتہٕ زیادٕ مُتٲثر گوٚو، سُہ گوٚو ایرانٕے۔ مگر چیٖنہٕ پتہٕ یا یِتھ کٔنۍ زن امریکن تہٕ اتھ مُتعلق یا کیٛاہ چھِ اتھ ونان، یورپی ممٲلکو ایرانس خلاف پروپگنڈا کریو، تِمن مُلکن منٛز اوس آلریڈی، کیٛاہ چھِ اتھ ونان، کورونا کورونا وایرس سٮ۪ٹھاہ عوامس اپُز ونان۔ میٖڈیا اوس یہِ کران کہِ تِم ٲسۍ باقٕے ممالکَنٕے اُچھالان، تِمن یژھان پیش کرُن۔ مگر ثٲبت گوٚو یہِ چیٖز کہِ، یعنی اگر أسۍ امریکہٕچ حال وٕچھو، یعنی تتہِ چھِ مرن والٮ۪ن ہٕنٛز تعداد بڑٕ زیادٕ۔ اور اسہِ چھُ افسوٗس، کیازِ کہِ جٲنی نۄقصان پوٗرٕ دُنیاہَس منٛز گوٚو، بالآخر یہِ چھُ افسوٗسناک۔ یُس زن وٕنکیٚنُک آمار چھُ، یعنی ایرانس منٛز، سُہ چھُ أزیُک یہِ کہِ تقریباً وٕنیُک تام یِم زن لُکھ اتھ منٛز مُتٲثر گٔے، سُہ چھُ 164,000 نفر کورونا وایرسس منٛز یِم زن مُبتلا گٔے۔ اور یِم زن ییٚتہِ امہِ سۭتۍ یا یِہنٛدۍ زن جان تلف گٔے، یعنی یِم زن گُزرے، تِم چھِ تقریباً 8000۔ اور یہِ چھُ خوشخبری یہِ کہِ یُس زن ساروی کھۄتہٕ، ونو کہِ اولین تہٕ یعنی سُہ کامیاب گوٚو کہِ یعنی بے شک۔ پیشنٹن رِکَوَر کرنس منٛز، سُہ چھُ ایران۔ تقریباً ایرانس منٛز گٔے 128,000 پیشنٹ رِکَوَر۔ یہِ چھُ گۄڈٕنیُک مُلک کہِ ییٚمۍ زن پابندیو باوجوٗد، دُنیاہَس منٛز یَتھ منٛز نمبر آف پیشنٹس رِکَوَر گٔے ساروی کھۄتہٕ زیادٕ، بے شک۔ یِم اوور آل، چاہے ہیلتھ سیکٹرس منٛز کٔرِکھ، چاہے میٖڈیا کہِ حوالہٕ کٔرِکھ، چاہے تعلیٖمی حوالہٕ کٔرِکھ، چاہے اقتصٲدی حوالہٕ کٔرِکھ، تہٕ ایرانن کٔر اتھ کورونا وائرسس مقابلس منٛز بڑٕ علمی حوالہٕ تدابیٖر اور اتھ منٛز گوٚو بٔڑِس پیمانس پٮ۪ٹھ کامیاب۔ چوٗنٛکہِ اسہِ ووٚن کہِ کورونا وائرس چھُ اکھ سُہ وائرس، سۄ بٮ۪مٲرۍ کہِ نہ چھُ امیُک پتہ کہِ یہِ کتہِ آو اور نہ چھُ وٕنیُک تانٮ۪تھ امیُک علاج آمُت کرنہٕ۔ صحیح۔ لہذا یہِ بٮ۪مٲرۍ روزِ وٕنہِ سماجس منٛز، یہِ بٮ۪مٲرۍ روزِ۔ مگر یہِ چیٖز کہِ پتہٕ یِہوٚے أسۍ چیلنج کِتھ کٔنٮ۪تھ ہٮ۪کون أسۍ فرصتس منٛز تبدیٖل کٔرِتھ، یہِ چھُ اسہِ ایرانس منٛز بِہِتھ ہیٚچھناوان اور یہِ پزِ اسہِ ہیٚچھُن، امہِ نِش پزِ اسہِ، بے شک، ایرانس نِش سبق حٲصِل کرُن۔ وسیم رضا صٲب، ایویکویشنس حوالہٕ چھُ میون اکھ امپارٹنٹ سوال۔ حکوٗمتِ ہندوستانن کیٛاہ ترتیٖب ٲس لایحہ عمل دِژمٕژ کٲشرٮ۪ن کٔشیٖرِ ایران پٮ۪ٹھَے واپس اننہٕ خٲطرٕ؟ ایویکویشن کہِ حوالہٕ کیٛاہ لایحہ عمل اوس ترتیٖب دیُتمُت؟ بہٕ کرٕ تُہنٛدِس خدمتس منٛز عرض کہِ ہندوستان کٮ۪ن تہٕ کٲشرٮ۪ن ہٕنٛز اکھ بٔڑ تعداد چھےٚ ایرانس منٛز سٲکِن، چاہے بے شک۔ تعلیٖم چھِ حٲصِل کران یا چاہے تجارت چھِ کران۔ اور یُتھُے چاینا پتہٕ ایرانس منٛز کورونا وائرس شروع گوٚو، ییٚتہِ یِم زن ہندوستانٕکۍ یا کٔشیٖرِ ہٕنٛدۍ سٲکِن چھِ، تِمن درمیان گوٚو اکھ سُہ فکری طور اکھ تشویش پٲدٕ۔ تِہنٛدۍ گرِکۍ گٔے تشویشٕکۍ شکار۔ اور حکوٗمت ہندوستانن کوٚر اعلان کہِ أسۍ ہسا کڑوکھ ییٚتہِ پٮ۪ٹھے یِم زن ییٚتہِ شہری پھٔسِتھ چھِ، تِم ہسا یِن بسلامت پننٮ۪ن گرن تام اننہٕ۔ اور یۄس زن سٲنۍ سٹیٹ گورنمنٹ تہِ چھےٚ جموں کشمیٖرٕچ، تِمو تہِ کٔرِکھ امہِ حوالہٕ اقدامات۔ تِم تہِ ٲسۍ تتہِ کوٗشش کران کہِ کٲشِرۍ کِتھ کٔنٮ۪تھ ہٮ۪کوکھ أسۍ واپس أنِتھ۔ اور ییٚتہِ ایرانس منٛز یۄس زن ایمبیسی چھےٚ، یِم تہِ ٲسۍ کوٗشش کران کہِ کِتھ کٔنۍ ہٮ۪کوکھ أسۍ ییٚتہِ پٮ۪ٹھے کٲشِرۍ یا ہندوستان واپس سوٗزِتھ۔ اور اولین فرصتن منٛز ووٚنُکھ یِمو کہِ أسۍ ہسا کڑوکھ ییٚتہِ پٮ۪ٹھ یِم زن یِم زٲیِر چھِ ییٚتہِ پھٔسِتھ، کیازِ کہِ تۄہہِ چھُ پتہ کہِ ایران چھُ اکھ اسلٲمی مُلک اور ییٚتہِ چھِ واریاہ مُقدس ہستیَن ہٕنٛدۍ روزٕ اور لُکھ چھِ یور یِوان زیارت خٲطرٕ تہِ۔ لہذا اولین فرصتس منٛز یِم زن ییٚتہِ پٮ۪ٹھٕ کڑنہٕ آے یا یِم زن ییٚتہِ کڑٕنۍ ٲسۍ، تتھ منٛز اوس زٲیرن ہُنٛدُے حق، کیازِ کہِ بالآخر أسۍ چھِ ییٚتہِ روزان، اسہِ نِش چھِ ییٚتہِ میڈیکل سہوٗلیات تہِ فراہم آسان۔ اگر أسۍ وٕنی خدا نخواستہٕ کانٛہہ بٮ۪مار چھُ پٮ۪وان، أسۍ چھِ ہاسپٹل گژھان، اسہِ چھِ ہاسپٹلس منٛز باضٲبطہٕ، أسۍ چھِ پنُن ڈاکومینٹس ہاوان، اسہِ چھُ تتہِ باضٲبطہٕ علاج گژھان، کیازِ کہِ اسہِ چھُ ییٚتہِ باضٲبطہٕ آسان پنُن سُہ اکھ پروفایل بٔنِتھ پننہِ یونیورسٹی طرفہٕ یا پننہِ حوزٕ طرفہٕ یا یتھ سۭتۍ تہِ أسۍ وابستہٕ ییٚتہِ آسو۔ مگر چوٗنٛکہِ زٲیِر چھُ آسان أکہِ محدوٗد مُدت خٲطرٕ آمُت، تٔمِس چھُ آسان ویٖزا تہِ محدوٗد، تٔمِس نِش چھَنہٕ آسان ہیلتھ فیسلٹیٖز تِژھ کینٛہہ، تٔمِس چھِ آسان ایمرجنسی فیسلٹیٖز سٲری یِم زَن حٲصِل چھِ آسان۔ مگر تٔمۍ سٕنٛدِ خٲطرٕ چھُ سخ ییٚتہِ روزُن، کیازِکہِ تِمن چھُ ییٚتہِ ایکامڈیشن پٮ۪وان، ہوٹل کَرٕنۍ، باقٕے چیٖز کَرٕنۍ۔ لہذا ایمبیسی تہِ کوٚر اعلان یہِ کہِ گۄڈٕ ہسا یِن زٲیرٕے ییٚتہِ پٮ۪ٹھے کَڑنہٕ۔ مگر یہِ وَنہٕ بہٕ یہِ کہِ ٹھیٖک چھُ، کوٗشِش آیہِ کرنہٕ، چاہے فارن منسٹری حوالہٕ، چاہے جموں کشمیر کہِ گورنمنٹ کہِ حوالہٕ، چاہے ییٚتِچ ایمبیسی حوالہٕ، مگر اتھ منٛز اوس سُہ کانٹرڈکشن اوس سٹیٹمنٹن منٛز پٲدٕ گژھان۔ مثلاً بہٕ وَنہٕ یہِ کہِ یُتھُے حکوٗمت ہندوستانن اَتہِ اعلان کوٚر، تِمو ووٚنُکھ کہِ أسۍ ہسا کَروکھ ییٚتِکۍ یِم زَن پھٔسِتھ چھِ ہندوستٲنۍ کٲشِرۍ، تِم ہسا کَروکھ أسۍ ایواکویٹ۔ مگر ییٚتہِ ٲس ایمبیسی وَنان کہِ نہ، أسۍ ہسا کَرو تُہۍ فیسلٹیٹ۔ تہٕ یہِ چھِ اکھ ڈِفرنس چھِ یِمن دۄنوٕنی چیٖزن منٛز۔ دوٚیِم چیٖز یہِ کہِ یُس زَن ییٚتہِ ٹیسٹ کرنہٕ حوالہٕ، کیٛاہ چھِ اتھ وَنان، سُہ طریٖقہ کار استعمال آو کرنہٕ، سُہ اوس نہٕ علمی کینٛہہ۔ یعنی اَسہِ کٔر پانہٕ کوٗشِش، یعنی قُمَس منٛز چھُ تقریٖباً اکھ بٔڑ تعداد ہِندُستان کٮ۪ن تہٕ کٲشرٮ۪ن ہٕنٛز سٲکِن۔ تہٕ اور خاص کر ییٚتہِ یِم زَن چھِ روزان، تِم چھِ سٲری فیملیٖز ہٮ۪تھ تقریٖباً۔ یعنی بہٕ وَنہٕ تۄہہِ یہِ کہِ کٔشیٖرِ ہِنٛدۍ چھِ تقریٖباً ییٚتہِ 60-90 فیملیٖز قُم کِس شہرَس منٛز۔ یِتھَے کٔنۍ چھِ مشہد کِس شہرَس منٛز، یِتھَے کٔنۍ چھِ اصفہانَس منٛز، یِتھَے کٔنۍ چھِ تہرانَس منٛز کینٛہہ۔ اور تہرانَس منٛز چھِ سٲنۍ اَکھ بٔڑ تعداد کٲشرٮ۪ن ہٕنٛز، یِم زَن تَتہِ میڈِکَل سٹوٗڈنٛٹس چھِ تعلیٖم حٲصِل کران، یِتھَے کٔنۍ چھِ کیشَس منٛز، یِتھَے کٔنۍ چھِ شیرازَس منٛز، یِتھَے کٔنۍ چھِ اصفہانَس منٛز، یِتھَے کٔنۍ چھِ مُختٔلِف سٹیٹَن منٛز۔ مگر یہِ چیٖز کہِ یِتھ کٔنٮ۪تھ طریٖقہ کار اختیار آو کرنہٕ ییٚتہِ پٮ۪ٹھے کڑنُک، سُہ اوس نہٕ سُہ علمی کینٛہہ۔ یعنی تَتھ منٛز کیٛاہ آو کرنہٕ؟ یِم ٲسۍ ایمبیسی منٛز اوس اکھ سُہ ہیلتھ سینٹر ہیوٗ ؤنۍ توس آو تَتہِ تعمیٖر کرنہٕ عبوٗری طور۔ ہِندُستان پٮ۪ٹھ آیہِ ڈاکٹر وغیرہ اَننہٕ، تِم ٲسۍ تَتہِ ٹیسٹ کران۔ یعنی ییٚتہِ پٮ۪ٹھ اوس باضٲبطہٕ یِوان گۄڈٕ ای میل کرنہٕ ایمبیسی تہِ۔ ایمبیسی وٲلۍ ٲسۍ پَتہٕ کران کال، فلٲنۍ دۄہ ہسا چھُ مثلاً کہِ شیراز کٮ۪ن ہٕنٛدِ خٲطرٕ، فلٲنۍ دۄہ ہسا چھُ قُم کٮ۪ن ہٕنٛدِ خٲطرٕ، فلٲنۍ دۄہ ہسا چھُ، کیٛاہ چھِ اَتھ وَنان، مشہد کٮ۪ن خٲطرٕ، یا فلٲنۍ دۄہ چھُ مُختٔلِف یِم زَن ییٚتہِ سٹیٹ چھِ، تِہنٛدِ خٲطرٕ اوس اَکہِ اَکہِ دۄہ اوس یِوان یِتھَے کٔنۍ اعلان کرنہٕ۔ پَتہٕ ٲسۍ مثلاً کہِ قُم پٮ۪ٹھَے تہران چھُ تقریٖباً 130 کِلوٗمیٖٹر فٲصلہٕ۔ اور یُتھُے ییٚتہِ پٮ۪ٹھَے أسۍ گٔے اَتھ کورونا وایرس منٛز، ییٚتہِ کہِ یہِ چھُ گۄڈٕنٮ۪تھٕے تھاوُن سانٮ۪ن یِمَن زَن ایتھارٹیٖز چھِ، تِمَن چھُ تھاوُن مدِ نظر کہِ قُم ہسا چھُ یا ایران ہسا چھُ چیٖنہٕ پتہٕ اکھ سُہ گۄڈٕنیُک مُلک کہِ یُس زَن مُتٲثر چھُ گوٚمُت۔ اور تَمہِ وِزِ اوس بہتر یہِ چیٖز کہِ اگر تِم اَکی ساتہٕ ییٚتہِ سارنٕے کڑہن، یعنی یِم زَن ییٚتہِ یژھان ٲسۍ نیرُن۔ اور گۄڈٕنِکِس پیمانَس منٛز اوس میانہِ حسابہٕ یہِ کہِ گۄڈٕنِکِس پیمانَس پٮ۪ٹھ ٲسۍ یِمَن گۄڈٕنِکِس مرحلَس منٛز زٲیِر حضرات کڑٕنۍ، کیازِکہِ تِم چھِ ایمرجنسی صوٗرت حالَن منٛز ییٚتہِ آسان۔ تَمہِ پَتہٕ اوس یِمَن سٹوٗڈنٛٹَن کڑنَس حوالہٕ منٛز اقدامات کَرٕنۍ۔ مگر اَتھ گوٚو سُہ مِنگل سورُے چیٖز۔ یہِ گوٚو سُہ آنچارٕکۍ پٲٹھۍ اوس آمُت سورُے بَرنہٕ۔ ہُمہِ منٛز ٲسۍ یِوان اَکھ مۄٹھا تُلنہٕ، ییٚمہِ منٛز ٲسۍ یِوان اَکھ مۄٹھا تُلنہٕ۔ اور یُس زَن اَسہِ ووٚن کہِ ٹیسٹ کرنہٕ حوالہٕ نسا اوس نہٕ سُہ علمی طریٖقہ کار آمُت استعمال کرنہٕ کینٛہہ۔ سُہ اوس یِتھ کٔنۍ کہِ مثلاً قُم پٮ۪ٹھ ووٚنُکھ کہِ پگاہ ہسا چھُ قُمکٮ۪ن ٹیسٹ کرُن۔ یُتھُے قُمٕکۍ گٔے یِم گۄڈٕنیتھٕے، یِمن چھُ 130 کِلوٗمیٖٹر طے کرُن۔ دوٚیِم چیٖز یہِ کہِ تہرانس منٛز یُتھُے یِم وٲتۍ، کوٚرُکھ یِمن ٹیسٹ۔ پتہٕ ووٚنُکھ یِمن، "تُہۍ یِیِو سا واپس۔" گٔے یِم واپس قُم۔ یُتھُے یِم قُم آے، 4 دۄہ گٔژھِتھ اوس یِوان ٹیسٹ رپورٹ یِنہٕ۔ سُہ اوس ہندوستان پٮ۪ٹھ یِوان ٹیسٹ رپورٹ۔ پتہٕ ٲس ہفتہٕ پتہٕ یِمن یِوان وننہٕ کہِ فلٲنۍ دۄہ ہسا چھِ تُہنٛز فلایٹ، تُہۍ گٔژھِو۔ اور یہِ چھِ عقلی طور تہِ کرِ یہِ اکھ انسان درک کہِ اگر زن آز کرو ٹیسٹ اور پتہٕ أکِس ہفتس روزِ یہِ انسان وِدآوُٹ کوارنٹاین، یہِ روزِ ہفتس اندر اندر ہیٚکہِ کُنہِ تہِ جایہِ انفیکشن بیٚیہِ گٔژھِتھ، رائٹ۔ آسان کہِ ہیٚکہِ اتھ ہفتس منٛز مُتٲثر گٔژھِتھ۔ یعنی تِتھ کٔنۍ آو یہِ، یِتھ کٔنٮ۪تھ آو یہِ ٹیسٹ حوالہٕ یہِ کرنہٕ اور یِتھ کٔنٮ۪تھ بنیو میانہِ حسابہٕ یہِ کار بنیو مزید پیچیدٕ۔ اور سُے گوٚو سبب یہِ کہِ یِم زن اسہِ اکھ بٔڑ تعداد زٲیرن ہٕنٛز ٲسۍ، تقریباً 2 رٮ۪تن ٲسۍ تِم، یعنی وُنہِ گٔے نہٕ کینٛہہ دۄہ تہِ تِمن واپس گژھنس۔ کٔشیٖرِ ہٕنٛدۍ ٲسۍ تقریباً اسہِ ییٚتہِ 100، 150 زٲیِر اور اوٲیلس منٛز گٔے تقریباً 50، 60، 60 نفر اور پتہٕ ٲسۍ تقریباً 22 نفر ییٚتہِ پھٔسِتھ، تِم ٲسۍ ییٚتی۔ تِم ٲسۍ 2 رٮ۪تن تقریباً ایرانس منٛزٕے، ییٚتہِ کِنٮ۪تھ کہِ گۄڈٕ ٲسۍ تِمنٕے کڑٕنۍ۔ کرگِلٕکۍ ٲسۍ یا لیہٕکۍ ٲسۍ مُختٔلِف ٲسۍ، تَتِکۍ ٲسۍ تقریباً 300 نفر، تِم تہِ ٲسۍ تقریباً 2 رٮ۪تن ییٚتہِ۔ تِمن تہِ آو وننہٕ، تۄہہِ ہسا چھُو پازِٹِو۔ تہٕ ییٚتہِ یُتھُے تِمن ایرٲنۍ ہسپتالن منٛز ٹیسٹ آو کرنہٕ، تِمن ووٚنُکھ، نہ، تۄہہِ نسا چھُو کِہیٖنۍ، تُہۍ چھِو ٹھیٖک۔ 2 ریٚتۍ گٔے تِم تقریباً اوترٕ واپس۔ اور اوٲیلس منٛز اوس سُہ یُس زن ریشیو اوس یا یۄس زن تعداد ٲس یِوان کٲشرٮ۪ن ہٕنٛز وننہٕ، زن اکثر میٖڈیاہن تہِ کوٚر یہِ استعمال، کٲشِر میٖڈیاہن تہٕ ہندوستان میٖڈیاہن، کہِ 300 کٲشِرۍ ہسا چھِ ایرانس منٛز سٲکِن تہٕ یِم ہسا واپس اننہٕ خٲطرٕ ہسا یِن اقدامات کرنہٕ۔ حکوٗمتن کٔرۍ اقدامات پننہِ حوالہٕ، مگر یہِ کہِ یُس زن اکھ ریشیو اوس یِوان برونٛہہ کنٮ۪تھ تھاونہٕ، سُہ اوس نہٕ صحیح کینٛہہ۔ مثلاً اگر زن تہرانس منٛز ییٚتہِ 300 چھِ یا 200 چھِ، مےٚ ووٚن تۄہہِ کہِ ساروی کھۄتہٕ بٔڑ تعداد چھِ ہندوستانٮ۪ن تہٕ کٲشرٮ۪ن ہٕنٛز قُمس منٛز۔ قُمس منٛز چھُ تقریباً ساسہٕ ؤدۍ ہندوستٲنۍ۔ قُمس منٛز چھُ تقریباً، اگر تُہۍ کٲشِرۍ وٕچھِو، اوور آل 700-800 کٲشِرۍ آسان، اور اتھ منٛز چھِ 60 فیملیز، یِم زن ژور ژور پانٛژھ پانٛژھ نفر چھِ گرس منٛز۔ یعنی امہِ حوالہٕ اوس سُہ کانٹراڈکشن اوس سٹیٹمنٹن منٛز یِوان۔ سُہ چھُ مےٚ باسان یی کہِ مےٚ تہِ کریو اکہِ لٹہِ ایمبیسی سۭتۍ رٲبطہٕ، تِمن ونیو اسہِ کہِ مثلاً کہِ تُہُنٛد کیٛاہ طریٖقہ کار چھُ ییٚتہِ ایواکیشنہٕ کہِ حوالہٕ۔ تِم ٲسۍ نہٕ سُہ مثبت حوالہٕ تَتہِ سُہ جواب دِوان کینٛہہ۔ تہٕ مےٚ اوس زٲیرَن ہِنٛدِ حوالہٕ تِمن سۭتۍ تَمہِ ساتہٕ کَتھ کٔرمٕژ اور تِمو کٔرٕکھ تَمہِ وِزِ تِمن، یُس زَن تَمہِ وِزِ تَمہِ حوالہٕ سُہ زٲیرَن حوالہٕ تِمن سۭتۍ تِمن مسلہٕ واتنٲیو، تَتھ پٮ۪ٹھ کٔرٕکھ تِمو دۄیی دۄہہِ پَتہٕ عمل۔ البتہ یہِ کہِ یُس زَن مےٚ تِمن وَنیو کہِ تۄہہِ کیٛاہ طریٖقہ کار چھُ ایواکیشنہٕ کہِ حوالہٕ، مُمکِن چھُ کیونکہ ایمبیسی چھِ ییٚتہِ اور یِمن نِش آسہِ ہا ییٚتہِ مین پاور کم، یِم ہٮ۪کہٕ ہن ییٚتہِ ایٖزیلی اَسہِ سۭتۍ کٔرِتھ ایپروچ، أسۍ ہٮ۪کو یِمن باضٲبطہٕ ییٚتِکۍ والنٹیرلی دِتھ نفر کہِ یِم زَن ییٚتہِ زٲیِر بِچار اوترٕ دۄن دۄن رٮ۪تن پھسے، تِم آسان گۄڈٕنِکٮ۪نٕے عوٲیلن منٛز آمٕتۍ۔ اور بے شک۔ قُمس منٛز یِم زَن سٲکِن چھِ کٲشِرۍ، تقریٖباً اَسہِ اوس گۄڈٕ پٮ۪ٹھَے فٲصلہٕ یہِ کوٚرمُت کہِ نہ، أسۍ چھِ ایرانسٕے منٛز ٹھیٖک، کیٛازِکہِ یہِ ووٚن مےٚ تۄہہِ ییٚتہِ کہِ ایرانس منٛز اوس نہٕ کھٮ۪ن چٮ۪ن حوالہٕ کانٛہہ مُشکِلات، ایرانس منٛز اوس نہٕ، اگر زَن وٕنہِ بٮ۪مار اوس گژھان، ہسپتالس منٛز واتنس تام ٲس نہٕ کانٛہہ مُشکِلات، یا یُس زَن ییٚتہِ تعلیٖمی حوالہٕ أسۍ زَن آن لاین کلاسز چھِ کران، تَتھ حوالہٕ ٲسۍ نہٕ اَسہِ کانٛہہ مُشکِلات۔ البتہ ذہنی طور ٲسۍ بِلاخرے، کیونکہ دوٗر مُتٲثِر گٔمٕتۍ سٲری، بے شک۔ کٲشِرۍ چھِ، یِم زَن سٲنۍ گَرِکۍ چھِ کٔشیٖرِ منٛز، تِم ٲسۍ ذہنی طور اَمہِ میٖڈیا کہِ پروپوگنڈا حوالہٕ اکھ اثر اوس تِمن پٮ۪ٹھ گژھان۔ مگر اوور آل اوس ییٚتہِ کٲشرٮ۪و تہِ کوٚرمُت یا یِمو زَن ہِندُستانٕکۍ تہِ ییٚتہِ چھِ، أکۍ بٔڑۍ تعدادن اوس تَتھ منٛز یہِ کوٚرمُت فٲصلہٕ کہِ نہ، أسۍ نہ سا گژھو نہٕ واپس کینٛہہ، کیونکہ اتھ کورونا وایرسس منٛز، چوٗنٛکہِ یہِ چھُ سُہ وایرس کہِ نہ چھُ امیُک وُنہِ علاج آمُت لبنہٕ، نہ چھُ امیُک یہِ کہِ پتہ کہِ کیٛاہ چھِ اتھ ونان، یہِ کتہِ آو۔ بہتر چھُ اتھ یہِ کہِ یہِ زن ڈاکٹر حضرات یا یِم زن ماہریٖنو یِم زن نصیحت کرِ، تِمو ووٚنُکھ یہِ کہِ اتھ چھُ بہتر یہِ کہِ انسان کرِ سوشل ڈسٹینسنگ اختیار۔ اور اتھ منٛز ٹرٛاوٕل کرُن میانہِ حساب یہِ کہِ سُہ اوس زیادٕ رِسکی۔ اور اسہِ اوس گۄڈے ییٚتہِ فٲصلہٕ کوٚرمُت کہِ نہ، أسۍ چھِ ییٚتی۔ اور أسۍ سٲری کٲشِرۍ ٲسۍ ییٚتہِ، کیٛاہ چھِ اتھ ونان، بعنوانِ اکھ خانوادٕ اکھ أکِس سۭتۍ روزان، اکھ أکِس سۭتۍ ٲسۍ حال و احوال پرٛژھان یا خبر ٲسۍ پرٛژھان، بڑٕ اکھ أکِس سۭتۍ رٲبطس منٛز ٲسۍ ییٚتہِ سٲری أسۍ۔ لہذا ٲخرس پٮ۪ٹھ ونہٕ بہٕ یی کہِ یعنی یُس زن ایواکیشن کہِ حوالہٕ اکھ سُہ لائحہ عمل ترتیب اوس دیُتمُت، تتھ منٛز اوس مزید غور و فکر کرنٕچ ضروٗرت۔ اور چوٗنٛکہِ ایران اوس مُتٲثر خۄد امیُک کورونا وایرسُک، لہذا چوٗنٛکہِ دۄنوٕنی مُلکن ہندوستانس تہٕ ایرانس چھِ پانہٕ ؤنۍ تعلقات تہِ بہتر، یِم ہٮ۪کہٕ ہن اکھ اصل وتھ اختیار کٔرِتھ اور ایرٲنی حکوٗمت کرِ ہا یِمن تعاوُن اتھ منٛز پیش کہِ یہِ ایواکویشنُک مسلہٕ بنہِ ہا واریاہ آسان۔ وسیٖم رضا صٲب، کوروناہَس خلاف کٔشیٖرِ منٛز اقداماتن متعلق کیٛاہ چھِ تُہنٛز نظر؟ بیٚیہِ اَسہِ کیٛاہ پَزِ کَرُن تاکہِ أسۍ بچو اَمہِ وبا نِش، اَمہِ کورونا وایرس نِش؟ یوٚتَن تام تُہنٛدِ اَمہِ سوالُک تعلق چھُ کہِ کٔشیٖرِ منٛز کورونا وایرسَس خلاف کَتھ حدس تام چھِ یِوان اقدامات کرنہٕ، تو اَسہِ کیٛاہ پَزِ کَرُن؟ اور بہٕ وَنہٕ تۄہہِ تہٕ ناظریٖنَن ہٕنٛدِس خدمتَس منٛز یہِ چیٖز کہِ یِتھ کٔنٮ۪تھ اَسہِ یہِ ووٚن کہِ کورونا وایرس ہسا چھُ اکھ سُہ وایرس کہِ نہ چھُ اَمیُک وٕنیُک تانٮ۪تھ علاج آمُت پٲدٕ کرنہٕ اور نہ چھُ یہِ پتہ کہِ یہِ کتہِ آو۔ لہذا بہتریٖن طریٖقہٕ چھُ اتھ منٛز یہِ کہِ انسان کرِ، یِم زن اسہِ ماہریٖن چھِ یا ڈاکٹر حضرات چھِ، تِہنٛدٮ۪ن نصیحتن پٮ۪ٹھ کرِ عمل۔ بے شک۔ مگر چوٗنٛکہِ یہِ چھُ اکھ چیلنج اکھ، یہِ چھُ گلوبل لیولہِ پٮ۪ٹھ چیلنج اکھ، اسہِ پزِ یہِ چیلنج یِتھے کٔنۍ، یِتھ کٔنۍ ایرانن یہِ چیلنج فرصتس منٛز تبدیٖل کوٚر، اسہِ تہِ پزِ یہِ فرصتس منٛز تبدیٖل کرُن۔ اور یوٚتن تانٮ۪تھ مےٚ نظر چھےٚ پنٕنۍ، بہٕ چھُس ونان یہِ کہِ کورونا وایرسن یُتھُے ہسا یہِ آو، أمۍ ہسا کوٚر دۄن چیٖزن امتحان۔ سُہ چھُ یہِ کہِ اکھ امتحان گوٚو حکوٗمتس، بیٛاکھ امتحان گوٚو عوامس۔ حکوٗمتس کِتھ کٔنۍ گوٚو امتحان؟ حکوٗمتس گوٚو اتھ سطحس پٮ۪ٹھ امتحان کہِ یِم زن اسہِ وٕنیُک تانٮ۪تھ پٔتمہِ حکوٗمتہٕ چھےٚ، تِمو ہیلتھ سیکٹرس منٛز کۭژاہ ترقی تہٕ کۭژاہ پیش رفت چھےٚ کٔرمٕژ، تتٮ۪ن میلہِ اسہِ تمیُک سیوٚد حساب۔ یُتھُے وٕنکیٚنس أسۍ وٕچھو کہِ أسۍ کتھ میزانس پٮ۪ٹھ ہٮ۪کو اتھ کورونا وایرسس مُقابلہٕ کٔرِتھ۔ دوٚیِم چیٖز یہِ کہِ اگر اسہِ کُنہِ منٛز خٲمی آسن روٗدمٕتۍ، تہٕ تتٮ۪ن کِتھ کٔنٮ۪تھ ہٮ۪کو أسۍ وٕنکیٚنس یِہے چیلنج تبدیٖل کٔرِتھ فرصتس منٛز، اور یُتھ أسۍ امہِ کورونا وایرسس مُقابلہٕ کرنس منٛز کامیاب گژھو۔ یعنی یہِ چھُ کہِ یُس مےٚ ووٚن تۄہہِ کہِ حکوٗمتی سطحس پٮ۪ٹھ امتحان، حکوٗمتی سطح امتحانس پٮ۪ٹھ چھُ یہِ کہِ الحمدللہ کٔشیٖرِ منٛز یُس زن ایڈمنسٹریشنس منٛز واریاہ تِم چہرٕ چھِ، یعنی یِم زن راتھ دۄہ چھِ کورونا وائرسس خلاف اقدامات کران۔ واریاہ یِم چھِ قابلِ تحسین اور أسۍ چھِ یِمن شُکریہ تہٕ یِمن ہٕنٛدِ خٲطرٕ دُعا گوٚو کہِ خۄداوندِ مُتعال تھٲیِن یِمن سارنٕے سلامت۔ یا ڈاکٹر حضراتن ہٕنٛز یِم زن خدمات چھِ، یا یتھ زن، کیٛاہ چھِ اتھ ونان، میٖڈیہُک یتھ زن رول چھُ کہِ میٖڈیاہن تہِ کٔر اتھ منٛز بڑٕ اصل کٲم۔ البتہ کُنہِ حدس تام یِتھ کٔنٮ۪تھ اسہِ ووٚن کہِ میٖڈیاہس پزِ ہا اتھ منٛز سُہ اکھ پالیسی اختیار کرٕنۍ کہِ لُکن ہٕنٛدۍ ذہن گژھن نہٕ مُتٲثر گژھٕنۍ کہِ یہِ باسہِ ہا کہِ کورونا وائرس زن چھُ کانٛہہ کھۄکھٕے یا زن چھُ کانٛہہ جِن کہِ یہِ کھیٚیہِ۔ نہ زیادٕ اتھ سُہ کھوژُن، نہ زیادٕ اتھ ہلکہٕ نیُن، بلکہِ اتھ متعلق یِہے زن اویرنیس زیادٕ کھۄتہٕ زیادٕ کرٕنۍ۔ یا امہِ علاوٕ یۄس زن سانہِ کٔشیٖرِ منٛز، کیٛاہ چھِ اتھ ونان، پُلیٖسن تہِ أکِس سطحس پٮ۪ٹھ کٲم کٔر، سُہ تہِ چھُ قابلِ تحسین۔ اگر البتہ یہِ کہِ کینٛہن جاین آیہِ تِتھۍ ناخُشگوار واقعات کہِ تِم ٲسۍ واریاہ افسوٗسناک کہِ پزِ ہا نہٕ تہِ گژھُن کینٛہہ۔ تمہِ علاوٕ یُس زن لوکل تنظیٖمہٕ چھےٚ یا مذہبی تنظیٖمہٕ چھےٚ یا سمٲجی تنظیٖم چھےٚ یا NGO چھےٚ، تِہنٛزٕ خدمات تہِ ٲسۍ واریاہ قابلِ تحسین۔ تہٕ یِتھ کٔنٮ۪تھ مےٚ ووٚن کہِ یعنی یہِ چھُ کورونا وائرس چوٗنٛکہِ امتحان حکوٗمتُک تہٕ یہِ چھُ امتحان عوامُک۔ حکوٗمتُک امتحان چھُ یِتھ کٔنٮ۪تھ کہِ حکوٗمت کرِ محاسبہٕ کہِ سون ہیلتھ سیکٹر کوٗتاہ چھُ مضبوٗط، سٲنۍ ڈاکٹر حضراتن کۭتیاہ چھِ أسۍ وسٲیِل فراہم کرنس منٛز آمادٕ، یا اگر ہسا وٕنکیٚنس اسہِ مثلاً کہِ ہیلتھ سیکٹرس منٛز کُنہِ جایہِ خٲمی چھےٚ، سُہ کِتھ کٔنٮ۪تھ ہٮ۪کو أسۍ پوٗرٕ کٔرِتھ۔ یعنی وٕنکیٚنس چھُ بڑٕ اصل موقعہٕ حکوٗمتن کہِ تِم تُلن اقدامات کہِ ہیلتھ سیکٹر مضبوٗط بناونس منٛز۔ کٔشیٖرِ منٛز چوٗنٛکہِ ووٚن اَسہِ کہِ انتظامیہ چھےٚ أکِس سطحس پٮ۪ٹھ کٲم کران، مگر یہِ کہِ یِتھ کٔنٮ۪تھ زن واریاہن جاین سُہ کینٛہن ییٚتہِ یِمن زن، کیٛاہ چھِ وَنان، ییٚتہِ زن ڈیلیوری ہٕنٛدۍ کیسز ٲسۍ کہِ تِمن ٲس نہٕ ایمبولینس یِوان فراہم کرنہٕ کینٛہہ، یعنی تِم چیٖز گژھن نہٕ یِنۍ پیش کینٛہہ، یعنی تَتھ منٛز پَزِ ہا نہٕ اَسہِ سۄ کوتٲہی تیٖژاہ کَرٕنۍ کینٛہہ۔ اور یہِ چھُ بہتریٖن اَسہِ فرصت یہِ کہِ اگر أسۍ پَنُن ہیلتھ سیکٹر مضبوٗط کرنس منٛز اکھ فِکر کرو۔ اور اَسہِ نِش چھُ چوٗنٛکہِ اِمکانات تہٕ اَسہِ نِش چھُ چوٗنٛکہِ حکوٗمتس نِش چھُ بالآخر ذخٲیِر، تِمن نِش چھُ خزانہٕ آسان، تِم ہٮ۪کن ہیلتھ سیکٹر مزیٖد اتھ منٛز سُہ ایڈوانس تہٕ مزیٖد اتھ منٛز ترقی کرنس منٛز وٕنکیٚنس اصل اقدامات پیش کٔرِتھ۔ اگرچہِ اقدامات تہِ یِوان چھِ کرنہٕ، مگر مزیٖد اقدامات تُلنٕچ چھےٚ ضروٗرت۔ وۄنۍ کرو أسۍ کوٗشِش کہِ یُس زن، کیازِ کہِ بالآخر اَسہِ ووٚن یہِ کہِ حکوٗمتس چھُ امتحان۔ أتھۍ منٛز اگر أسۍ وٕچھو کہِ یۄس زن میٖڈیا چھُ، میٖڈیا چھُ چوٗنٛکہِ جمہوٗریتُک اکھ ژوٗرِم پِلر آسان، اکھ ژوٗرِم اکھ ستوٗن آسان۔ لہذا میٖڈیاہس پزِ اتھ منٛز یہِ کرُن کہِ لُکن مُختٔلِف طریٖقس منٛز سُہ رہنمٲیی کرٕنۍ۔ گۄڈٕنیتھٕے یہِ چیٖز کہِ یِم زن اتھ منٛز خدمات چھِ انجام یِوان دِنہٕ، چاہے حکوٗمت کہِ سطحس پٮ۪ٹھ یا حکوٗمت کہِ نٮ۪بر یِم زن خدمات چھِ یِوان انجام دِنہٕ، تِمن گژھِ میٖڈیا بڑٕ اصل پٲٹھۍ لُکن تام واتناوُن۔ یا امہِ مزیٖد گژھِ میٖڈیا یہِ چیٖز کرُن کہِ چاہے سوشل میٖڈیاہس پٮ۪ٹھ آسہِ سٲنۍ دسترسی، چاہے پرنٹ میٖڈیا چھُ، چاہے الیکٹرانک میٖڈیا چھِ، تِتھۍ پروگرام پزن اَسہِ وٕنکیٚنس ترتیٖب دِنۍ تہِ یا بناوٕنۍ یا لُکن تام واتناوٕنۍ کہِ لُکھ گژھن نہٕ ذہنی طور گرن منٛز مُتٲثر گژھٕنۍ کینٛہہ، تِم گژھن نہٕ فِکری طور گژھٕنۍ، کیٛاہ چھِ اتھ ونان، امہِ چیٖزٕ سۭتۍ شِکار کینٛہہ۔ یا یُس زن چھُ خاص کر یہِ کہِ کیٛاہ چھِ اتھ ونان، اویرنیس حوالہٕ، بیدٲری حوالہٕ ہیٚکہِ میٖڈیا اکھ بڑٕ رول کٔرِتھ۔ یہِ کہِ یعنی کِتھ کٔنٮ۪تھ پزِ اَسہِ اتھ، کیٛاہ چھِ اتھ ونان، اتھ وایرسس خلاف مُقابلہٕ کرُن۔ کیازِ کہِ حکوٗمتس تہِ چھےٚ پننہِ جایہِ ذمہٕ دٲری اور عوامس تہِ چھےٚ ذمہٕ دٲری، تِمن پٮ۪ٹھ کرو أسۍ کتھ۔ یہِ چیٖز کہِ امہِ پتہٕ روٗد، یعنی یِم زن چاہے ہیلتھ ڈپارٹمنٹس منٛز چھُ، سٲنۍ ڈاکٹر حضرات چھُ یا طبی عملہٕ چھُ یا یِم زن مُنسپلٹی حوالہٕ چھِ، یِم زن ؤرکر حوالہٕ چھِ، چاہے سینِٹایزیشن حوالہٕ چھِ کٲم کران، یِہنٛز سارے یِم خدمات یِم پزن اَسہِ واقعاً، یِم چھِ پننِس زُوس گِنٛدِتھ نیران اور یِم چھِ اتھ وایرسس مُقابلہٕ کرنہٕ خٲطرٕ سورُے تھاوان آمادٕ۔ ایرانَس منٛز کوٚرُکھ اکھ چیٖز کہِ ییٚتٮ۪ن کَرٕ بہٕ اضافہٕ اَمیُک کہِ ایرانَس منٛز کوٚر ولی امر مسلمین حضرت امام خامنائی، یِمو ووٚنُکھ کہِ یِم تہِ ییٚتہِ چاہے ڈاکٹر حضرات چھِ یا طبی عملہٕ چھُ، چاہے نٔرسٕز چھِ تَتھ منٛز یا باقٕے حضرات چھِ اَتھ منٛز یِوان، اگر ہسا یِمو منٛز کانٛہہ، یعنی چھُنہ وَنان سُہ فوت گژھِ یا جٲنی طور یُتھُے اگر زَن کانٛہہ زَن ییٚمہِ دُنیا انتقال کَرِ، اَتھ کورونا وایرسَس مُقابلہٕ کران کران، تٔمِس ہسا دِمو أسۍ شہیٖد سُنٛد لقب۔ اور یہِ چھُنہٕ مثلاً کہِ فقط یہِ کہِ زبٲنی طور وَنو یہِ کہِ یہِ ہسا چھُ شہیٖد۔ یقیناً یُس زَن سون اِسلامَس منٛز چھُ شہادتُک اکھ فلسفہٕ چھُ، سُہ چھُ الگ۔ مگر چوٗنٛکہِ پننِس زُوَس، چھُنہ سُہ وَنان خطرس منٛز ترٛاوُن یا پننِس نفسس خلاف جہاد کرُن تہِ چھُ، کیٛاہ چھِ اَتھ وَنان، سُہ تہِ چھُ جہاد اکبر یِوان ماننہٕ۔ لہذا ایرانس منٛز آو یہِ وننہٕ کہِ یعنی یِم زن اتھ منٛز انتقال یا فوت گژھن، تِمن ہسا یی شہیٖد سُنٛد لقب دِنہٕ۔ یہِ چھُنہٕ فقط یہِ کہِ زبٲنی طور تِمن وَنو شہیٖد، بلکہِ نہ، چوٗنٛکہِ ایرانس منٛز چھُ اکھ عملی طور۔ ایرانس منٛز یُتھُے کانٛہہ شہیٖد چھُ گژھان، ییٚتہِ چھُ پتہٕ آسان ایز پر حکوٗمتُک یُس زن کرائٹیریا تہٕ پالیسی چھِ امہِ حوالہٕ، سُہ چھُ یہِ کہِ أمِس شہیٖد سٕنٛدِس گرس چھُ، أمۍ سٕنٛدٮ۪ن بچن چھُ یِوان تعلیٖم مُفت دِنہٕ حکوٗمت کہِ طرفہٕ۔ یتھ تہِ سکوٗلس منٛز، یتھ تہِ جایہِ، یتھ تہِ دُنیہکِس کوٗنس منٛز سُہ پگاہ یژھِ تعلیٖم حٲصِل کرُن، تمیُک سورُے خرچہٕ چھُ حکوٗمت تُلان۔ اور واریاہ یِم زن فیسلٹیز چھِ آسان، یِم نہٕ أکِس عام شہریَس چھِ آسان کینٛہہ، تِم چھِ شہیٖد سٕنٛدِس أکِس گرٕ وٲلِس یا أکِس خانوادس آسان۔ اور ایرانس منٛز دِتُکھ اوے یہِ، یعنی اگر زن وٕنکیٚنس اکھ ڈاکٹر، اکھ یُس زن طبی عملس سۭتۍ وابستہٕ اکھ سُہ مُلٲزِم چھُ، اگر زن سُہ زُو دِیہِ، یہِ نسا گژھِ نہٕ پگاہ أمۍ سُنٛد گرٕ گژھُن، گرٕ وٲلۍ گژھن نہٕ پگاہ یہِ گژھٕنۍ کہِ یِمن گژھِ باسُن کہِ نسا، بلکہِ یِمن گژھِ پگاہ افتخار گژھُن کہِ یعنی سٲنۍ گرٕ وٲلۍ، سٲنِس گرس منٛز اگر اَسہِ کٲنٛسہِ زُو دیُت، یِمن گژھِ نہٕ پگاہ تٔمۍ سٕنٛز کمی گژھٕنۍ محسوٗس کینٛہہ۔ اسی لیے ایرانس منٛز آو شہیٖد سُنٛد لقب تِمن دِنہٕ۔ تہٕ لہذا چوٗنٛکہِ وۄنۍ یُتھُے أسۍ کٔشیٖرِ کُن وٕچھان چھِ، تَتہِ چھِ زُوَس پننِس گِنٛدان، چاہے تَتہِ حکوٗمتَس منٛز ایمپلاے حضرات چھِ، چاہے ڈاکٹر حضرات چھِ، چاہے SMC employee چھِ، چاہے یِم زَن والنٹیرلی جوان ٲسۍ سینِٹایزیشن کرنہِ نیران۔ واقعاً یِہُنٛد پَزِ اَسہِ، یعنی یِہُنٛد پَزِ اَسہِ شُکُر گُزار روزُن اور یِہِنٛدٮ۪ن خدماتن ہٕنٛز پَزِ اَسہِ قدٕر کَرٕنۍ۔ بے شک، بے شک۔ تَمہِ علاوٕ یُس زَن پُلیٖسَن تہٕ أکِس سطحَس پٮ۪ٹھ کٲم کٔر کورونا وایرس کہِ مُقابلہٕ کہِ حوالہٕ، سُہ تہِ چھُ قابلِ تحسیٖن۔ تہٕ واریاہَن سطحَن پٮ۪ٹھ آیہِ تِتھۍ مِثالہٕ برٛونٛہہ کَنٮ۪تھ کہِ لوکَل سطحَس پٮ۪ٹھ ٲسۍ پُلیٖس عملہٕ یُس زَن اوس، تِم ٲسۍ گَرَن منٛز واتناوان کھٮ۪ن کھۄردٲنی واریاہَن جایَن، یا واریاہَن پیشَنٹَن ٲسۍ ہسپتال واتناونَس منٛز پننہِ گاڑِ یا پنُن سُہ کران مدد۔ البتہ کینٛہن جاین اوس یہِ گژھان کہِ لُکن، یعنی لُکن سۭتۍ اوس یِوان سُہ، یا کینٛہن ڈاکٹرن سۭتۍ آیہِ سۄ بے احترٲمی، تِہنٛز اہانت آیہِ کرنہٕ، زیادتی آیہِ کرنہٕ، تہِ گژھِ ہا نہٕ یُن کینٛہہ۔ یہِ چھُ افسوٗسناک اور یہِ گژھِ نہٕ پیش یُن کینٛہہ۔ کیازِ کہِ یہِ ونو یہِ کہِ ناظریٖنن ہٕنٛدِس خدمتس منٛز بیٚیہِ کرو یِم زن سون، یِم زن کیٛاہ چھِ اتھ ونان، حکوٗمتس منٛز افراد چھِ، تِمن تام واتناونٕچ یہِ کتھ کہِ یہِ چھُنہٕ کورونا وایرس سُہ اکھ سُہ لا اینڈ آرڈرُک اِشوٗ کینٛہہ کہِ اتھ منٛز پزِ اَسہِ یقیٖناً سُہ اکھ سُہ طاقتُک استعمال کرُن، بلکہِ نہ، اتھ منٛز چھُ یی چیٖز کہِ یہِ چھُ اخلٲقی طور سمجھاوُن اَسہِ عوام کہِ أمۍ سُنٛد نٮ۪بر نیرُن وٕنکیٚنس چھُ، أمۍ سٕنٛز حرکت کرٕنۍ وٕنکیٚنس یۄس زن چھِ، سۄ چھِ أمِس پانس خٲطرٕ تہِ ضرر اور باقین ہٕنٛدِ خٲطرٕ تہِ چھِ نۄقصان دہ۔ لہذا اَسہِ چھُ مارلی اتھ منٛز عوام پنُن بیدار کرنٕچ ضروٗرت۔ یہِ تٔتھۍ منٛزٕے ووٚن اَسہِ کہِ حکوٗمتس تہِ چھِ ذمہٕ دٲری تتھ منٛز، یُس زن حکوٗمتس نِش پنُن اَسہِ اکھ سُہ نیٖرو تہٕ اکھ سُہ پنٕنۍ یِم زن اَسہِ پلیٹ فارمز آسان، تِم پزن اَسہِ یوٗٹِلایز کرٕنۍ تہٕ عوامس تہِ پزِ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ وۄنۍ روٗد سوال کہِ یُس زن اَسہِ ووٚن کہِ کیٛاہ چھِ اتھ ونان، امہِ پتہٕ عوٲمی سطحس پٮ۪ٹھ۔ عوٲمی سطحس پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری سانہِ کھۄتہٕ برونٛہہ کہِ یہِ زن وٕنکیٚنس ڈاکٹر حضرات یا ماہریٖن چھِ ونان، تتھ پٮ۪ٹھ چھِ اَسہِ یعنی تِتھ کٔنٮ۪تھ عمل کرٕنۍ کہِ یِتھ کٔنٮ۪تھ أکِس أسۍ مذہبی یا پنٕنۍ دیٖنی اموٗرس پٮ۪ٹھ عمل چھِ کران۔ یعنی بانگ چھُ بٲنٛگۍ دِوان اسہِ تذکر خٲطرٕ کہِ نٮ۪مازِ ہُنٛد وقت ہسا گوٚو، یہِ چھِ اسہِ نٮ۪مازِ ہٕنٛز یاد دہٲنی کران۔ یِتھے کٔنۍ وٕنکیٚنس ماہریٖنن ہٕنٛز نصیحت، یِمن ڈاکٹر حضراتن ہٕنٛدۍ یُس زن فرمٲیشات چھِ یا یِہنٛز یِم زن کتھٕ چھےٚ، یِم چھِ اسہِ تِتھے کٔنتھی پننٮ۪ن زندگین منٛز عملاونٕچ ضروٗرت۔ اسہِ پزِ یِمن، یعنی چھُ سُہ نہ ونان سۄ بدونِ چون چرا، یِمن پٮ۪ٹھ عمل کرٕنۍ۔ یہِ گوٚو اکھ گۄڈٕنِکِس مرحلس پٮ۪ٹھ کہِ اسہِ پزِ سوشل ڈسٹینسنگ اختیار کرٕنۍ، اسہِ پزِ یِم زن امہِ خٲطرٕ تدابیٖر چھِ تِمن پٮ۪ٹھ عمل کرٕنۍ۔ امہِ علاوٕ یہِ کہِ چوٗنٛکہِ اسہِ ووٚن کہِ قرآن چھُ ونان کہِ یہِ ہسا چھُ اکھ، خۄداوندِ مُتعال چھُ فرماوان کہِ أسۍ ہسا کرو تۄہہِ آزمٲیش جٲنی طور، مٲلی طور، کیٛاہ چھِ اتھ ونان، تُہنٛدِ زِراعت کہِ حوالہٕ۔ اتھ منٛز چھُ یُس زن سماجس منٛز اکھ طبقہٕ چھُ آسان کہِ یِمن اقتصٲدی توانٲیی یِہنٛز مضبوٗط چھِ آسان، تِمن تہِ چھُ اتھ منٛز امتحان یہِ کہِ تِمن پزِ خیال کرُن تمہِ طبقُک کہِ یِم زن اکھ سُہ مزوٗر پیش چھُ یا یِہنٛز زن اقتصٲدی حالات واریاہ کمزور چھُ۔ الحمدللہ یہِ کہِ بٔڑِس پیمانس پٮ۪ٹھ کٔشیٖرِ منٛز آیہِ یِم خدمات انجام دِنہٕ کہِ یِتھ کٔنٮ۪تھ تتہِ چاہے حکوٗمتن تہٕ اکھ پالیسی سۄ اختیار کٔر یا مذہبی تنظیٖمہٕ چھےٚ، NGO چھےٚ یا لوکل سطحس پٮ۪ٹھ آے، تہٕ پانہٕ چھُس بہٕ شٲہِد اَمیُک کہِ مذہبی تنظیٖمن منٛز، یَتھ منٛز چھُ مثلاً اگر تُہۍ وٕچھِو کہِ جمعیت اہل حدیث چھےٚ یا انجمنِ شرعی شیان چھےٚ یا کیٛاہ چھِ اَتھ وَنان، دارالعلوم رحیمیہ چھُ یا مُطہری ثقافتی چھےٚ یا احساس انٹرنیشنل چھےٚ، احساس انٹرنیشنل۔ اتھروٹ چھےٚ یا یکجوٹ چھُ یا واریاہ یِم زن پلیٹ فارمز چھِ، واریاہ یِم زن NGOs چھِ یا واریاہن جاین آیہِ یہِ چیٖز، یعنی مےٚ کٔرۍ پانہٕ یِم چیٖز مُشاہدٕ کہِ یعنی یِمن ایامن منٛز آیہِ لوکل سطحن پٮ۪ٹھ کمیٹیٖز تشکیٖل دِنہٕ تہِ کہِ لُکن تام ہسا کرو أسۍ اکھ کھٮ۪نہٕ خوردنی واتناوو یا مثلاً کہِ تِمن یِم باقٕے سہوٗلیاتن ہٕنٛز ضروٗرت چھِ تِمن آو واتناونہٕ۔ واقعاً یِمن، یعنی یِم یتھ سطحس پٮ۪ٹھ برونٛہہ کُنتھ آے، یہِ کہِ کٲنٛسہِ نہ کوٚر اعلان نہ کوٚر کینٛہہ، تہٕ یِہٕنٛز پزِ اسہِ واقعاً شُکر گُزٲری کرٕنۍ۔ اور امہِ چیٖزُک چھُس بہٕ کران یہِ تاکیٖد کہِ یہِ پزِ نہٕ اسہِ فقط یہِ کہِ کورونا وایرسس تانتھٕے محدوٗد تھاوُن یہِ کینٛہہ۔ بالآخر کورونا وایرس چھُ آز، پگاہ روزِ نہٕ کینٛہہ۔ مگر اسہِ پزِ یُس زن اسہِ قرآن تہِ چھُ امہِ متعلق، اوس اسہِ قرآنن تہِ ووٚنمُت، بسم اللہ الرحمن الرحیم، کہِ کیٛاہ چھِ اتھ ونان، وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان، کہِ نیک کامٮ۪ن منٛز کٔرِو سا اکھ أکِس اتھٕ روٚٹ۔ تہٕ لہذا أمۍ کورونا وایرسن دِژ اسہِ اتھ چیٖزس کُن تذکر تہٕ اتھ چیٖزس کُن کیٛاہ چھِ اتھ ونان، سُہ یاد دہٲنی کہِ سماجس منٛز یُس زن اکھ سُہ طبقہٕ چھُ اسہِ، یِم زن اقتصٲدی حوالہٕ کمزور چھُ، تِہُنٛد خیال تھاوُن، اور یِم زن اقتصٲدی حوالہٕ مضبوٗط چھُ، تِم یُتھُے خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرن، خۄداوندِ مُتعال کرِ تِمن مزیٖد برکت عطا۔ اور یِہوے چھُ تِمن امتحان امیُک کہِ تِم یُتھُے مستحقن تام واتن۔ لہذا یہِ پزِ اسہِ یہِ کہِ کورونا وایرس پتہٕ تہٕ یہِ پزِ اسہِ پننہِ ثقافتُک حصہٕ بناوُن۔ یہِ گژھو أسۍ امہِ پتہٕ تہِ تھاوٕنۍ جٲری تہٕ سٲری۔ البتہ اتھ چیٖزس منٛز چھُ امہِ چیٖزُک تہِ خیال تھاونٕچ ضروٗرت کہِ عوٲمی سطحس پٮ۪ٹھ تہِ گژھِ شعوٗر یُن، تہٕ یِم زن، کیٛاہ چھِ اتھ ونان، یِم کوٗشش تہٕ خدمات انجام چھِ دِوان، تِمن منٛز تہِ گژھِ شعوٗر تہٕ اخلاص یُن۔ الحمدللہ، یِہُنٛد اَسہِ تۄہہِ ووٚن کہِ یعنی یِم زن اتہِ کوٗشش، چاہے سینِٹایزیشن حوالہٕ یا زن یعنی لُکن کھٮ۪ن خوردنی حوالہٕ خدمات انجام چھِ دِوان، یعنی واقعاً اخلاص کِس بُنیادس پٮ۪ٹھ آے تِم برونٛہہ کُنتھ تہٕ تِمو کٔرٕکھ کٲنٛسہِ ہٕنٛدِ وننہٕ ورٲیی یہِ کٲم شروٗع۔ تہٕ مگر یہِ کہِ أکِس سطحس پٮ۪ٹھ ٲسۍ أڑۍ یِم تہِ، یعنی تِم ٲسۍ اتھ یژھان سُہ اکھ نا سُہ پنُن سُہ فٲیدٕ خٲطرٕ استعمال کرُن۔ مثلاً، ٹھیٖک چھُ، وۄنۍ اگر زن کانٛہہ تنظیٖم یا کانٛہہ NGO یہِ خدمات انجام چھِ دِوان، اگر سُہ وُنی 1000 نفرس خٲطرٕ کِٹ چھِ تیار کران، PPE kits چھِ تیار کران، یا ماسکس چھِ تیار کران، یا سینِٹایزیشن چھِ کران، اتھ سٲرسٕے اگر پبلسٹی گژھِ، یہِ چھُ واریاہ اصل، کیازِ کہِ یہِ چھُنہٕ سٲنِس سماجس منٛز چھُنہٕ امہِ چیٖزُک سُہ، یِتھ کٔنۍ زن ایرانس منٛز ووٚن مےٚ کہِ یہِ چھُ تِہنٛدِ فرہنگُک اکھ، ثقافتُک اکھ حصہٕ بنیومُت۔ مگر سٲنِس ثقافتُک حصہٕ چھُنہٕ وُنہِ یہِ بنیومُت کینٛہہ، مگر سٲنِس سماجس منٛز چھُ یہِ موٗجوٗد۔ البتہ یہِ کہِ واریاہ ٲسۍ أڑۍ اتھ یژھان سُہ پننہِ مفاداتو خٲطرٕ استعمال کرُن، تتھ نِش پزِ اسہِ ہوشیار روزُن۔ اور یِم واقعاً اخلاص کِس بُنیادس پٮ۪ٹھ یِم خدمات انجام چھِ دِوان، چاہے سینیٹائزیشن حوالہٕ، چاہے کھٮ۪نہٕ خوردنی حوالہٕ، چاہے ماسک تیار کرنہٕ حوالہٕ، اگر اتھ چیٖزس تشہیٖر کرو، چاہے سوشل میڈیاہس پٮ۪ٹھ کرو، چاہے کیٛاہ چھِ اتھ ونان، پرنٹ میڈیاہس پٮ۪ٹھ کرو، چاہے مختلف سطحس پٮ۪ٹھ کرو، یہِ چھُ ضروٗری۔ کیازِ کہِ یہِ گژھِ عوامس منٛز ترُن فکرِ کہِ کُس چھُ خدمات انجام دِوان، کُس چھُ اتھ سخت صورت حالن منٛز وٕنکیٚنس برونٛہہ کُن آمُت۔ یِم والنٹیر حضرات بِچار یِمن لوڈ کیریئرن منٛز یا پیدل ٲسۍ نیران اور پتہٕ ٲسۍ سینیٹائزیشن کران، واقعاً یہِ چھُ، یعنی بہٕ اوسُس ییٚتہِ پٮ۪ٹھ حٲرتن گژھان کہِ نہ چھِ تِمن بِچارٮ۪ن تِم تِتھۍ اِکوِپمنٹ سۭتۍ کہِ یِتھ کٔنٮ۪تھ اتھ وایرسس منٛز آسٕنۍ گژھن۔ اور تمہِ پتہٕ یہِ کہِ کیٛاہ چھِ اتھ ونان، تِم چھِ بِچار پننِس زُوس گِنٛدِتھ کران سینیٹائزیشن مذہبی مقاماتن پٮ۪ٹھ۔ یعنی واقعاً اوس قابلِ تحسین، یعنی یہِ پزِ اسہِ سمجھُن، یِہنٛز چھےٚ ضروٗری قدردٲنی کرٕنۍ۔ اور امہِ پتہٕ گژھو أسۍ یہِ کورونا وایرس مۄکلنہٕ پتہٕ یِمن ساری قدردٲنی کرٕنۍ۔ البتہ یُس زن اکھ طبقہٕ چھُ، یعنی یِم زن یِتھٮ۪ن صورت حالن چھِ پننٮ۪ن مفاداتن خٲطرٕ استعمال کران، تِمن ہٕنٛز پزِ اسہِ نشاندہی کرٕنۍ، تِم پزن اسہِ امہِ نِش الگ کرٕنۍ، اتھ منٛز گژھِ فرق گژھٕنۍ۔ یہِ کہِ یعنی یُس زن کامہِ، یۄس کٲم چھےٚ خۄدے، تتھ اگر تشہیٖر گژھِ، سُہ چھُ بڑٕ بہتریٖن۔ یا واریاہن جاین یہِ گژھِ وٕچھنہٕ کہِ یعنی مسجدن آیہِ کرنہٕ، استانن آیہِ کرنہٕ، امام بارن آیہِ کرنہٕ، خانقاہن آیہِ کرنہٕ، مندرن آیہِ سینیٹائزیشن کرنہٕ۔ واقعاً یہِ چھُ، اتھ منٛز چھُ اتحادُک تہِ پیغام، اتھ منٛز چھُ سُہ بٲے بایی چارُک تہِ پیغام، اتھ منٛز چھُ سُہ قرآن یُس زن ونان چھُ اکھ أکِس تعاوُنُک تہِ پیغام، اتھ منٛز چھُ خۄد یۄس زن سُہ کٔشیٖر، سُہ پرٛٲنۍ سٲنۍ ملت ٲس، سُہ تہِ چھُ اتھ منٛز سورُے تِہُنٛد سُہ، یُس زن سُہ تِہنٛز سُہ سُنت ٲس یا یُس زن تِہُنٛد طریٖقہ کار اوس زندگی گُزارنُک، اتھ منٛز چھُ سُہ چیٖز سورُے موجوٗد۔ لہذا یہِ کورونا وایرس اگر أسۍ فرصتس منٛز تبدیٖل کرو، اسہِ چھُ واریاہن چیٖزن منٛز اتھ منٛز موقعہٕ میلان کہِ یِم زن سٲنِس سماجس منٛز کینٛہہ چیٖز مٔشِد ٲسۍ گٔمٕتۍ، تِمن کُنتھ توجہ کرنٕچ، اور واریاہ کینٛہہ چیٖز یِم زن اسہِ منٛز وٕنکیٚنس اسہِ اقدام تُلۍ، یِم ہٮ۪کو أسۍ مزیٖد اتھ سُہ برونٛہہ کُن پکناونہٕ خٲطرٕ، تاکہِ اکھ شفاف معاشرٕ گژھِ تشکیٖل۔ امہِ پتہٕ یُس زن بیٛاکھ چیٖز اکھ اہم چھُ، کیونکہ ماہریٖنن تو یِم زن متخصصیٖن چھِ، یِمو ووٚنُکھ کہِ صفٲیی ہُنٛد کٔرِو سا زیادٕ اہتمام۔ صحیح۔ اور کٔشیٖر چھِ، چوٗنٛکہِ تۄہہِ چھو پتہ کہِ یہِ چھُ قُدرتی وسٲیلو سۭتۍ خۄداوندن اتھ سُہ پنُن اکھ سُہ، بے شک۔ کمالات کٔرمٕتۍ حٲصِل۔ آ، اتھ چھُ خۄدایَن سُہ بٔڑۍ بٔڑۍ یِم زن یہِ پہاڑ چھِ، چاہے سرسبز و شاداب وادی چھےٚ یہِ، یعنی یہِ چھُ خۄدایَن سُہ اکھ خوٗبصوٗرتی سۭتۍ کٔرمٕژ اتھ سُہ اکھ نوٲزمٕژ یا اتھ عطا کوٚرمُت۔ لہذا مگر أسۍ چھِنہٕ امِچ پانہٕ قدردان کِہیٖنۍ۔ یعنی اگر أسۍ وٕنی وٕچھو کہِ ڈل لیک وٕچھون کہِ پتہٕ وٕچھو أسۍ یِم زن سٲنۍ اجداد ٲسۍ، تِم ٲسۍ سُہ ڈلُک آب یا باقٕے یِمن دٔریاون ہُنٛد آب یعنی یِتھَے کٔنتھی چٮ۪وان۔ یا تِم ٲسۍ کران سُہ پننہِ خٲطرٕ استعمال۔ مگر آز چھُ یہِ کہِ اگر زن سُہ آب تُلو، تمہِ سۭتۍ گژھِ انفیکشن۔ صحیح۔ یا یِم زن سانہِ پارکہٕ چھےٚ، یِم زن سٲنۍ سرسبز و شاداب مقامات چھِ، یا یِم زن لوکل سطحس پٮ۪ٹھ کینٛہہ، کیٛاہ چھِ اتھ ونان، ییٚتٮ۪ن نا مثلاً کہِ مین مین مارکیٹ چھُ یا گلی کوچہِ چھُ، یعنی صفٲیی ہُنٛد پزِ اسہِ اتھ کُن توجہ کرُن۔ یِتھ کٔنٮ۪تھ ووٚن کہِ یہِ چھُ اکھ کورونا وایرس سۭتۍ اکھ لُکن تہِ امتحان، حکوٗمتس تہِ امتحان۔ اسہِ پزِ اتھ چیٖزس کُن زیادٕ توجہ کرُن کہِ ییٚلہِ أسۍ پنُن ماحولیات صاف تہٕ شفاف تھاوون، تیٚلہِ ہٮ۪کو أسۍ پنٕنۍ زندگی صاف شفاف تھٲیِتھ۔ اور ماحولیات ییٚلہِ صاف و شفاف آسہِ، تَمہِ کُے اثر پیٚیہِ سانٮ۪ن زندگین منٛز۔ سون سماج ہیٚکہِ تیٚلہِ بٮ۪ماریو نِش پاک روٗزِتھ، ییٚلہِ أسۍ پنُن، کیٛاہ چھِ اتھ ونان، ماحولیات تھاوون صاف۔ یِہوٚے زن ڈل لیک حوالہٕ۔ حکوٗمتس پزِ وٕنکیٚنس اکھ سُہ غور و فکر کرٕنۍ کہِ ڈل لیک چھُ یا یِم زن باقٕے چھِ، لیٚدٕر چھُ یا باقٕے چھُ، کیٛاہ چھِ اتھ ونان، دٔریاو چھِ یا پہاڑ چھِ، یعنی یِم زن سرسبز و شاداب یا لوکل سطحن پٮ۪ٹھ یِم زن مقامات چھِ، اتٮ۪ن پزِ اسہِ اکھ سُہ تِژھ پالیسی اختیار کرٕنۍ کہِ یُس زن مُتٲثر چھُ سون ماحولیات گوٚمُت، سُہ کِتھ کٔنٮ۪تھ بچاوون أسۍ۔ اور یُس زن سرینگر میونسپلٹی چھےٚ، سۄ ہیٚکہِ امہِ حوالہٕ واریاہ بٔڑۍ اقدامات تُلِتھ اور تِمن پزن امہِ حوالہٕ سُہ یُس زن صفٲیی ہُنٛد، کیٛاہ چھِ اتھ ونان، سُہ اکھ وٕنکیٚنس ساینٹِفک لیولہِ پٮ۪ٹھ سُہ اکھ طریٖقہ کار چھُ یِوان استعمال کرنہٕ۔ تِمن پزِ سُہ امہِ خٲطرٕ اختیار کرُن۔ اور عوامٕچ چھےٚ یہِ ذمہٕ دٲری کہِ اگر أسۍ وٕنہِ کُنہِ پارکہِ منٛز گٔے، وٕنہِ أسۍ کُنہِ جایہِ بیٖٹھۍ، اگر أسۍ کھٮ۪ن کھیوٚو، اگر أسۍ کانٛہہ لِفاف، کانٛہہ چیٖز استعمال کوٚر، یہِ گژھو أسۍ ترٛاوٕنۍ، کیٛاہ چھِ اتھ ونان، اتھ منٛز، ڈسٹ بِنس منٛز۔ نہ کہِ یہِ گژھو أسۍ أتی ترٛاوٕنۍ، کیٛازِ یہِ چھُنہٕ أسۍ پنٕنۍ سرزمیٖن، یہِ چھِنہٕ أسۍ پنٕنۍ، کیٛاہ چھِ اتھ ونان، زندگی امہِ سۭتۍ مُتٲثر کران۔ لہذا اتھ چیٖزس کُن چھےٚ توجہ کرنٕچ ضروٗرت۔ یعنی یہِ چھُ سُہ چیٖز کہِ یُس بہٕ ونان چھُس کہِ ایرانس منٛز بِہِتھ گوٚو امیُک تجرُبہٕ، کیٛازِ کہِ ایرانس منٛز چھُ یہِ کہِ صفٲیی ہُنٛد بٔڑِس پیمانس پٮ۪ٹھ، تۄہہِ میلہِ نہٕ کُنہِ جایہِ ییٚتہِ سڑکہِ پٮ۪ٹھ ژھۄٹہٕ ڈیر یا تۄہہِ ییٚتِکۍ یِم زن دٔریاو چھِ یا یِم زن ییٚتہِ خۄد یِمو چھِنہ تِم ونو أسۍ پانہٕ بنٲومٕتۍ کینٛہہ آبشار یا واریاہن جاین پٮ۪ٹھ چھِ تِم، کیٛاہ چھِ اتھ ونان، تِم ونان حوض بنٲومٕتۍ۔ تُہۍ اگر تِمن وٕچھِو، تِم چھِ تیٖتیٛاہ صاف شفاف۔ مگر کورونا وایرس یِنہٕ پتہٕ کوٚرُکھ یِمو صفٲیی ہٕنٛدِس مٲدانس منٛز تیوٗتاہ اضافہٕ کہِ انسان چھُ وسیٖم رضا صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُتوٕ اَسہِ پَنُن ٹایم۔ اللہ تعالیٰ ہَس کَرو یی دُعا کہِ اللہ تعالیٰ تھٲیِن اَسہِ پنٛنِس حفظ و امانَس منٛز۔ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ مُزمل صٲب، بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار کہِ تۄہہِ دیُتوٕ اَسہِ موقعہٕ، اور بیٚیہِ چھُس بہٕ تۄہہِ مُبارک بٲدی پیش کران کہِ تۄہہِ چھُو اَمہِ حوالہٕ اقدام تُلمُت، کیونکہ میٖڈیا چھُ وٕنکیٚنَس اکھ بوٚڑ رول ادا کران، اور تۄہہِ کوٚروٕ اَتھ موضوعس کُن یا یِمن موضوعاتن مُتعلق نہٕ اَسہِ توجہ چھےٚ گژھان کینٛہہ، تۄہہِ یۄس زن یہِ کوٗشِش چھو کٔرمٕژ، واقعاً چھےٚ یہِ قابلِ تحسیٖن۔ اور ٲخرس پٮ۪ٹھ چھُ خۄداوندِ مُتعال سٕنٛدِس بارگاہس منٛز دست بدعا کہِ خۄداوندِ مُتعال دِیِن پوٗرٕ عالمِ بشریتس، خصوٗصاً کٲشرٮ۪ن، امہِ وایرس نِش جلدی نجات اور اسہِ سارنٕے۔ Alright guys, that's all from today's episode. We will be back with another one soon. And hey, you can also support my podcast by logging on to patreon.com/MMP. Thank you so much, and you have a great time ahead. This is your host Muzammil Maqbool signing off from Plain Talk. نگاهم به تاریخ و اسطوره‌هاست، سرافرازم از این که ایرانیم، دلم گیر این خاک و آمریت، گرفتار یار خراسانیم. یکی هست که می‌تونه قسمت کنه توی خونه‌های یاس و ابریشمو، حواسش به فردای آبادیه، فراری می‌ده لحظه‌های غمو. به نیلوفر باغ دل خوش نکن، نگو برگاش از اشک شبنم‌ترن. درختای زخمی طوفان‌زده غریبن ولی خیلی محکم‌ترن. بذار دستاتو توی دستای من، اگه هم‌صدایی، اگه همدلی، چه روزای خوبی قراره بیاد، چه فردایی می‌شه، بگو یا علی. بذار دستاتو توی دستای من، اگه هم‌صدایی، اگه همدلی، چه روزای خوبی قراره بیاد، چه فردایی می‌شه، بگو یا علی. بذار دستاتو توی دستای من، اگه هم‌صدایی، اگه همدلی، چه روزا